الرحمن الرحيم. الحمد لله. لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. الحمد لله. اللهم إياك نعبد وإياك نستعين. والعاقبة للمتقين والجنة للموحدين ونار للعاصين. والصلاة والسلام على سيدنا وسندنا وحبيبنا وطبيب قلوبنا وشفيع ذنوبنا أبي القاسم المصطفى محمد. ثم الصلاة والسلام على آله الطيبين الطاهرين المعصومين، لا سيما بقية الله روحي وأرواحنا له الفداء. أما بعد، قال الله تبارك وتعالى في القرآن الكريم: بسم الله الرحمن الرحيم. لقد خلقنا الإنسان في أحسن تقويم، ثم رددناه أسفل سافلين. صلوات. الحمدللہ رب العالمین، شکر و ثنا تس پروردگار عالمینس کُن، ییٚمۍ یہِ توفیق عطا کوٚر تۄہہِ عزیزن سۭتۍ ہم کلام سپدن۔ شب چھُ شب شہادت حضرت سکینہ سلام اللہ علیہا، لذا پروردگار عالمینس کُن انو شکر بجا، ییٚمۍ یہِ توفیق عطا کوٚر اکھ أکِس سۭتۍ ہم کلام سپدن۔ یقیناً نو مجالس اگر کما حقہ یِتھ پٲٹھۍ سُہ حق ادا کرنُک چھُ مجالسن ہُنٛد، أسۍ حق ادا کرو، نو مجلس چھِ سبب خیر ہم دنیا ہم آخرت۔ لذا میانیو عزیزو، یہِ فرصت سمجھو غنیمت، کیازِ یہِ فرصت چھِ اسہِ نِش ہمیشہِ یِتھے پٲٹھۍ گُزران، یِتھ پٲٹھۍ أسۍ یہِ اوٚبُر چھُ آسان آسمانس پٮ۪ٹھ ژلان یِتھے پٲٹھۍ۔ از چھِ أسۍ، اُمید چھِ انشاءاللہ ببرکت امام حسین علیہ السلام پروردگار عالمین کرِ صالح آیَن تہِ نوٚم دۄہ نصیب۔ اما بعض ہم پرٛٮ۪تھ کٲنٛسہِ انسانس چھُ پننہِ پننہِ جایہِ یہِ اکھ سُہ خیال تھاوُن کہِ کمہِ وِزٮ۪ن، کتھ حالتس منٛز، کتٮ۪ن گژھِ، کمہِ وِزِ بُلایس خداے، یہِ چھنہٕ کٲنٛسہِ أکِس پَے۔ لذا یہِ فرصت غنیمت سمجھِتھ اولاً پننِس یتھ ادنیٰ نفسس، پتہٕ تۄہہِ عزیزن تذکر، یتھ شبس منٛز سپدو متصل یِم ایام، ایام اسیری چھِ زینب کبریٰ سلام اللہ علیہا سٕنٛدۍ۔ یقیناً یِہنٛدِ ذٔریعہٕ ییٚمۍ دیٖنن پوچھر لوٚب، بعد از حادثہ عاشورہ، بعد از کربلا، امیُک سُہ نگہبانی، پاسدٲری در واقع زینب کبریٰ سلام اللہ علیہا انجام دِوان۔ مےٚ تۄہہِ عزیزن ہیٚچھناوان کہِ دیٖنہٕ خٲطرٕ اگر اَسہِ پنُن اہل عیال فدا پیٚیہِ کرُن، اتھ منٛز چھُنہٕ کانٛہہ تہِ قباحت۔ لذا ہمیشہِ خدایس کُن سُہ دس بہٕ دعا سپدِتھ التجا کرو خدایس کہِ خدایا، اسہِ تہِ دِ حقیقی معنن منٛز یہِ دیٖنِ مُبیٖنِ اسلام سمجھنُک تہٕ اتھ پٮ۪ٹھ پکنُک توفیق۔ اما ییٚمہِ آیہِ مبارکہٕ سۭتۍ مےٚ آغاز کوٚر ییٚمہِ مجلسہِ ہُنٛد، پروردگار عالمین قرآن مجیدس منٛز ارشاد فرماوان، "لقد خلقنا الانسان فی احسن تقویم۔" حالا اگر أسۍ اتھ آیہِ مبارکس پٮ۪ٹھ سۄ اکھ نظر ترٛاوو، بذات خود چھِ وسیع۔ البتہ کینٛہہ نقاط کرٕ بہٕ عرض، یِم پننہِ خٲطرٕ اکھ سۄ نصیحت تۄہہِ عزیزن تذکر آسہِ۔ البتہ یہِ تہِ کرٕ عرض کہِ ییٚتٮ۪ن میون یُن تۄہہِ سۭتۍ ہم کلام سپدُن، یہِ چھُ واریاہ سخت۔ ییٚمہِ وِزِ اُستاد آسان مجلس منٛز، عزیز سٕنٛدۍ برادر، یقیناً یہِ چھُس بہٕ قلباً عرض کران۔ البتہ بہرحال، یہِ تہِ چھِ اکھ خوش نصیٖبی کہِ ییٚلہِ شاگردس میلہِ بولنُک موقعہٕ، اُستاد کرن تصحیح، یہِ چھِ اکھ بہتریٖن سُہ لطفِ الہی۔ لہذا یہِ اکھ سُہ لطفِ الہی سمجھِتھ تہٕ عزیز سٕنٛدۍ برادر تہِ تھاوَن، کتٮ۪ن آسہِ مےٚ گژھن غلطی، اتھ کرن تصحیح۔ پروردگار عالمین یتھ آیہِ مبارکس منٛز فرماوان کہِ یہِ انسان کوٚر مےٚ بہتریٖن خلق، بہتریٖن اندازس منٛز۔ بحث اصلی چھُس بہٕ یژھان یہِ تۄہہِ عزیزس خٲطرٕ کرُن کہِ اگر پروردگار عالمین فرماوان چھُ، "لقد خلقنا الانسان فی احسن تقویم"، کہِ یہِ انسان تھوٚر مےٚ بہتریٖن، شاید سادٕ معنی، تمام تِم کمالات تھٲے مےٚ أمِس اندر موجود۔ سوال چھُ یہِ چیٖز، کیازِ چھُنہٕ ہٮ۪کان انسان یہِ سعادتٕچ زندگی بسر کٔرِتھ؟ یہِ بحث بہٕ کرٕ تِم اسباب بیان، سٲری ہٮ۪کو نہٕ کٔرِتھ، بعض اسباب بیان، کیٛاہ وجہ چھُ أسۍ چھِنہٕ روز بہ روز پرٛٮ۪تھ دۄہ گٔژھۍ أسۍ خۄدایَس نزدیٖک سپدٕنۍ، أسۍ گٔژھۍ خۄدایَس دیٖنَس نزدیٖک سپدٕنۍ، مگر ییٚمہِ وِزِ أسۍ پننِس معاشرس پٮ۪ٹھ نظر تراوان چھِ، ییٚمہِ وِزِ أسۍ پننہِ سوسایٹی پٮ۪ٹھ نظر یا پننِس پانس پٮ۪ٹھ، بذات خود پننِس پانس پٮ۪ٹھ نظر تراوان چھِ، احساس چھُ گژھان یہِ چیٖز کہِ أسۍ چھِ زن دوٗران امہِ نِش۔ أسۍ گٔژھۍ قریب سپدٕنۍ، مگر فکرِ چھُ تران أسۍ چھِ دوٗران۔ یِم علل اسباب کیٛاہ چھِ، یِم کرٕ عرض۔ اما امہِ برونٛہہ چھُ لٲزم ہنا کر توضیح یتھ آیہِ مبارکس کہِ اگر رب الجلیل چھُ فرماوان، یہِ انسان سوٗز مےٚ کائناتس منٛز، بلکہ از اول یُس تہِ چیٖز پروردگار عالمینن یتھ کائناتس منٛز سوٗز، پگاہ ہیٚکہِ نہٕ کٕہٕنۍ تہِ ؤنِتھ کہِ خۄداین کٔر نہٕ مےٚ رہنمٲیی یا کاش مےٚ تام آسہِ ہا کانٛہہ ووتمُت۔ جبکہ آیات قرآنی پروردگار عالمین فرمان، "قال ربنا الذی اعطی خلقا ثم ہدی"۔ ہر شے، کل شیء چھُ نکرہ، یعنی چاہے جمادات، چاہے نباتات، چاہے حیوان، چاہے انسان، یُس تہِ پروردگار عالمینن سوٗز، فطرتی، ذاتاً، تکویناً کٔر پروردگار عالمینن یِمن ہدایت۔ اڑٮ۪ن بصورت اکھ صلٲحیت، اکھ غریٖض، اکھ صلٲحیت، ییٚمہِ ذٔریعہٕ یِم رُشد کران چھِ، ییٚمہِ ذٔریعہٕ یِم بڑان چھِ۔ اگر رب الجلیل فرماوان چھِ، "قال ربنا الذی اعطی کل شیء خلقہ"، یُس تہِ چیٖز، ثم ہدی، یُتھُے دُنیاہَس منٛز سوٗزُن، تَمہِ پتہٕ کٔرمَس ہدایت۔ اگر رب العزت مےٚ تۄہہِ عزیزن آلو دِوان کہِ یہِ انسان کوٚر مےٚ بہتریٖن خلق، مگر ثم رددنا، یہِ ثم حالا یہِ کرٕ بہٕ از لحاظ عربی گرامیٹیکل اعتبار، ییٚتٮ۪ن ثم استعمال گژھِ تہٕ فا استعمال گژھِ۔ فرددنا چھُنہٕ خدا فرمان، ثم رددنا، یعنی مےٚ دِژ اے انسانا، مےٚ دِژ مےٚ مۄہلت، فرصت دِژ مےٚ، مگر ژٕ بنیوکھ بٲعث پانہٕ پنُن پان جہنمس نیوٗتھ قریب۔ ثم رددنا، مےٚ ترٛووُکھ ژٕ یَلہٕ آزاد، رہنمٲیی کٔر مےٚ، رہنما سوٗز مےٚ، ہم تکویناً ہدایت کٔر مےٚ، تکوینی طور ہم تشریعاً، یعنی پروردگار عالمین خود فرماوان قرآن مجیدس منٛز علاوہ بر کہِ تکوین، یعنی 1,24,000 پر، "ولقد بعثنا فی کل امة رسولا ان اعبدوا اللہ واجتنبوا الطاغوت"۔ ہر امتس منٛز سوٗز مےٚ رسول، فی کل امة، تِہنٛز کٲم کیٛاہ چھِ؟ ان اعبدوا اللہ، لوٗکن دِن دعوت عبادت الہیچ، شیطان پرستی نِش رُکاونکھ، شیطان یعنی طاغوت نِش رُکاونکھ، شیطان پرستی نِش رُکاونکھ۔ پروردگار، یعنی اگر قبل از رسول اکرم صلی اللہ علیہ وآلہ وسلم ساسن منٛز امت گُزرے، ساسن منٛز امت گُزرے، کانٛہہ امت روٗز نہٕ ہادی سٕنٛدِ ورٲے، رہنما سٕنٛدِ ورٲے۔ بالخصوص امت رسول اللہ صلی اللہ علیہ وآلہ وسلم، یۄس نہٕ أکِس ژِہِس تہِ رہنما سٕنٛدِ ورٲے روٗز۔ اگر پروردگار عالمین فرماوان چھُ مےٚ تۄہہِ عزیزن، کہ لقد خلقنا الانسان فی احسن تقویم، یعنی تمام تِم کمالات چھِ أمِس، یعنی ہم چھِ أمِس منٛز پروردگار عالمین دۄنوَے چیٖز۔ فألهمها فجورها وتقواها قد أفلح من زكاها وقد خاب من دساها۔ یعنی أسۍ وَنو عام فہم زبان، أمِس اِنسانَس چھِ زٕ سِم لٲگِتھ، اکھ سِم چھُس بدی ہُنٛد، بیٛاکھ چھُس نیکی ہُنٛد۔ مُہِم چھُ أسۍ کُس ہیوٗ کرو ایکٹیویٹ۔ سادٕ لفظ، أسۍ کُس ہیوٗ کرو ایکٹیویٹ۔ مگر موٗجوٗد چھُس دۄنوَے چیٖز، أمِس اندر چھِ دۄنوَے چیٖز موٗجوٗد۔ پروردگار عالمیٖنن سوٗزۍ أمِس رہنما دۄنوَے چیٖز، فرمونس، ہے، ژےٚ میلنَے دُنیاہَس منٛز دۄیہِ قٕسمٕکۍ امام، اکھ امام یدعونا الی النار یہدونا بامرنا، اکھ امام چھُ یُس ژےٚ سیٚزِ وتہِ کُن نِیہِ، بیٛاکھ امام چھُ یُس ژےٚ نارِ جہنمس کُن نِیہِ، مگر اختیار چھُ ژےٚ تام۔ کیازِ از آدم تا محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سٲری چھِ یِوان تشریحن درواقع ہدایت تشریحس منٛز۔ یِم آے أمِس، مےٚ، تۄہہِ عزیٖزن، اَسہِ دِن دعوت سیٚزِ وتہِ کُن، غلط کامیو نِش رُکاوَن اَسہِ، سیٚزِ وتھ ہاوَن، دۄنوَے چیٖز مشخص کران۔ اما اختیار چھُ ژےٚ تام، اختیار چھُ مےٚ تام۔ بہٕ کۄس ہِش وَتھ کرٕ اختیار؟ چھُ خودِ سٲنِس ٹٲٹھِس نبیَس محمد رسول اللہ صلی اللہ علیہ وسلم، یا رسول اللہ، قل الحق من ربکم۔ یا رسول اللہ، چٲنۍ کٲم چھَنہٕ ژٕ اَنُن یہِ نَکھَس کیٛاہ تہٕ ٹھاسُن مسجدِ منٛز۔ ژٕ سوزُکھ فرض کَرو افراد، ژٕ کیٛاہ چھُکھ نہٕ نماز پَران؟ نہ، قل الحق من ربکم فمن شاء فلیؤمن ومن شاء فلیکفر۔ چٲنۍ کٲم چھِ حق وَنٕنۍ، پروردگار عالم سُہ حقیٖقت۔ یہِ کیٛاہ تھا ییٚمیُک ژےٚ امر کوٚرُے پروردگار عالمیٖنن، ژٕ واتناو سُہ لوٗکن تام۔ اما چٲنۍ کٲم چھَنہٕ ژٕ ترٛاوُکھ نالَس کٲنٛسہِ تل۔ فمن شاء فلیؤمن، یُس انہِ ایمان سُہ انہِ، یُس انکار کرِ سُہ کرِ انکار۔ لذا یہِ اُمت، یہِ اُمت رسول اللہ صلی اللہ علیہ وآلہ وسلم، یُس نہٕ أکِس ژِہِس تہِ رہنما سٕنٛدِ ورٲے روٗز، بالخصوص أسۍ اُمت۔ وٕچھِو میانیو عزیٖزو، پگاہ مُمکِن چھُ کانٛہہ وَنہِ، ہے نہ حظ، اَسہِ نہ حظ آو نہٕ کٕہٕنۍ، مےٚ نہ حظ ہٲو نہٕ کٲنٛسے وَتھ۔ مثال، مےٚ اوس یورٕ، مےٚ آسہِ ہا نہٕ یورٕچ وَتھ علاقٕچ پَے، لٲزِم اوس مےٚ رہنمٲیی۔ اگر بہٕ بجایہِ فرض کرو اذانہِ وقتس ووتُس، بہٕ واتہٕ ہا 10 بجے راتھ، تۄہہِ اوس نہٕ حقٕے بنان، ہے ژٕ کیٛازِ ووتُکھ لیٹ؟ مےٚ نہ ٲس نہٕ وَتھٕے پَے، بہٕ ڈوٚلُس۔ مگر اگر تۄہہِ ہر جایہِ مےٚ رہنمٲیی کوٚروٕ، تۄہہِ چھُو حق بنان مےٚ سوال کرُن۔ بہٕ وَنہٕ گریبانس تھپھ ترٛاو، ہے ژےٚ کیٛازِ حظ مطلب اکھ یوٗتاہ سون وقت کوٚرُتھ ضایع، ژےٚ اَسہِ وَتہِ وَتہِ تھٲیی رہنما۔ وٕچھِو میانیو عزیٖزو، اگر پروردگار عالمی فرماوان چھِ احسن تقویم، احسن تقویم، تمام کمالات چھِ أمِس اِنسانس اندر موٗجوٗد۔ اور یِم کمالات وُزناونہٕ خٲطرٕ سوٗزِن ہر وِزِ رہنما، بالخصوص یہِ اُمت رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ ہٮ۪کو نہٕ، اَسہِ چھُ عادت، اگر أسۍ گۄناہ کرو، پتہٕ وَنو، ہے، ژےٚ کیٛاہ اوس کوٚرمُت یہِ گۄناہ؟ جناب، بہٕ نہ حظ کرٕ ہا نہٕ، بہٕ ڈولُس شیطان۔ مگر اَسہِ چھُنہ قرآن فرمان، فلا تلومونی ولوموا انفسکم، ہے، مےٚ ما کر ژٕ ملامت۔ جواب میلان اَسہِ، ژٕ کیٛاہ چھُکھ شیطانس کران لعنت؟ لعنت کر پننِس پانس۔ ژٕ ہا چھُکھ تتھ اُمتس سۭتۍ وابستہٕ یۄس احسن تقویم چھِ۔ ژٕ ہا چھُکھ تتھ اُمتس سۭتۍ وابستہٕ یۄس اُمت أکِس ژِہِس تہِ رہنما سٕنٛدِ ورٲے روٗز نہٕ۔ عزیٖزو، میانیو مومنو، أسۍ کِتھ پٲٹھۍ وَنو پگاہ نہ حظ، بہٕ حظ گوٚوُس گُمراہ، مےٚ آو نہٕ۔ از آدم تا محمد مصطفیٰ صلی اللہ علیہ وسلم، بعد از رسول اللہ، ائمہ ہدیٰ علیہم السلام، ہدایت بشر، دٮ۪و أسۍ گٔژھۍ نہٕ گُمراہ گژھٕنۍ۔ جو بہٕ یِمہٕ پننِس بحثس نزدیٖک، اگر یوٗت اہتمام سپدیو ییٚمہِ اُمتہٕ خٲطرٕ، تیٚلہِ کیٛازِ گُمرٲہی؟ أسۍ کیٛازِ نہٕ یہِ سعادتٕچ زندگی ہٮ۪کان اختیار کٔرِتھ، بسر کٔرِتھ؟ أسۍ کیٛازِ نہٕ اَتھ سعادت چہِ زندگی نزدیٖک گژھان؟ روز بروز کیٛازِ چھِ أسۍ شقاوتس منٛز، یعنی بدبختی منٛز مبتلا گژھان؟ کتھن دلیل چھِ، اگر أسۍ بہتریٖن اُمت چھِ، اگر سۄ اُمت چھِ یۄس نہٕ أکِس لحظس تہِ رہنما سٕنٛدِ ورٲے روٗز، کیٛازِ چھِ أسۍ تیٚلہِ گژھان اتھ شقاوت چہِ زندگی منٛز مبتلا، بدبختی ہٕنٛز زندگی منٛز مبتلا؟ از امیر المؤمنین علیہ السلام تا امام زمان عجل اللہ تعالیٰ فرجہ الشریف فقط ییٚمہِ اُمتہٕ رہنمائی خٲطرٕ۔ وٕچھِو، حتیٰ ٲخری لحظہٕ ییٚمہِ وِزِ امام حجت غیبت کبریٰ اختیار کران، اَسہِ چھُنہٕ سُہ بے سرور ترٛاوان کینٛہہ، بے رہنما ترٛاوان کینٛہہ، بے وٲرِث بناوان کینٛہہ، بلکہِ دپان، فرماوان، مےٚ تۄہہِ أزۍ اَتھٕ، اگر تۄہہِ میٲنِس کانٛہہ تہِ غیبت کبریٰ منٛز کانٛہہ حٲدثہٕ پیش ہو، تۄہہِ چھُو رہنما۔ أما الحوادث الواقعة فارجعوا فيها إلى رواة حديثنا فإنهم حجتي عليكم وأنا حجة الله عليكم۔ میٲنِس غیبت کبریٰ منٛز کٔرۍزیو میانٮ۪ن تِمن راوی حدیثن کُن، مرجع سٲنۍ ولی امر المسلمین، یِم چھِ میانہِ طرفہٕ حجت یعنی رہنما، حجت یعنی وتہ ہاوُن، حجت یعنی دلیل۔ بہٕ چھُسو خۄداے سٕنٛدِ طرفہٕ یِمن پٮ۪ٹھ رہنما۔ اگر یوٗت اہتمام سپدیو ییٚمہِ اُمت رسول اللہ صلی اللہ علیہ وآلہ وسلم خٲطرٕ، کیٛاہ سبب چھُ أسۍ چھِ بعضاً روز بروز شقاوت چہِ زندگی منٛز مبتلا گژھان؟ یہِ چھُ سوال۔ میانیو عزیزو، کیٛاہ وجہ چھُ؟ اللہ تبارک و تعالیٰ فرماوان، ثم رددناه، مےٚ پیوٚکھ ژٕ بدلاوُن جہنمس۔ سبب چھُ بذات خود یہِ انسان۔ سبب أسۍ ہٮ۪کو نہٕ پگاہ ؤنِتھ حض، مےٚ حض آو نہٕ کانٛہہ، بہٕ حض چھُ اَمہِ موٗجوٗب۔ خود یہِ آیہِ قرآن اتھ کتھِ کُن واضح فرماوان، مےٚ تۄہہِ عزیزن فرماوان کہِ سبب چھِو تُہۍ، بٲیِس چھِو تُہۍ۔ اَسہِ چھِ دۄیہِ قٕسمٕکۍ، وَنو أسۍ تِم ریٖزن، سبب، یِم اَسہِ اتھ شقاوت چہِ زندگی منٛز مبتلا کران چھِ۔ ہم چھِ اَسہِ سٲنِس ذاتس سۭتۍ مربوٗط أڑۍ، ہم چھِ خارج ذات۔ حالا بہٕ کرٕ یِم اَسہِ گۄڈٕنیتھ پننِس ذاتس سۭتۍ مربوٗط، اگر مُمکِن سپدیو، ہُتھ کُن تہِ کرٕ أکِس دۄن کُن اِشارٕ۔ یِم علل اسباب، یِم سبب سٲنِس ذاتس سۭتۍ مربوٗط چھِ، یِم بٲعث بنان چھِ، أسۍ چھِنہٕ ہٮ۪کان یہِ سعادت زندگی بسر کٔرِتھ۔ باوجود یوٗت اہتمام اور دین مبین اسلام، یُس بعنوان اکھ سُہ رسمی طور پیش خدا چھُ، رسمیت چھِ خدایس، ان الدین عند اللہ الاسلام، اور جمیع ہر اعتبار یہِ مےٚ ضروٗرت چھِ، تہِ چھُ بیان گوٚمُت۔ کُنہِ جایہِ چھُنہٕ مےٚ دین اسلام رُکاوان سُہ ہوٚٹ چیٖران۔ اور خود امیر المومنین علیہ السلام سٕنٛز فرمٲیش، لا حیات الا بدین۔ اگر زندگی واقعی یژھان چھِ، سۄ میلہِ زندگی دیٖنس اندر۔ مگر سبب کیٛاہ چھُ کہِ أسۍ چھِنہٕ ہٮ۪کان یہِ زندگی، مُدُر تہٕ مۄلُل زندگی، سۄ زندگی یَتھ منٛز خدا رٲضی آسہِ، سۄ زندگی یَتھ منٛز ائمہ ہدا رٲضی آسن، سۄ زندگی یَتھ منٛز خداے سٕنٛز خوشنودی آسہِ۔ روز بروز چھُ باسان أسۍ، سٲنۍ زندگی چھِ تلخ گژھان، سخت گژھان، بدتر گژھان نہ بہتر گژھان۔ وٕچھِو، یہِ جملہٕ کر عرض، اگر میانیو عزیزو، امام حسین علیہ السلامن پنُن اہل عیال فدا کوٚر، قربان کوٚر، کمہِ موٗجوٗب؟ أسۍ یِمو نوحہ خوٲنی کرو، أسۍ یِمو وعظ خوٲنی کرو، أسۍ یِمو مرثیہ سرٲیی کرو، نہ۔ یہِ چھُ اکھ وسیلہ، یہِ چھُ اکھ وسیلہ اہل بیتن نزدیٖک گژھنُک، خدایس نزدیٖک گژھنُک۔ اما امام حسین علیہ السلامن اگر زُو فدا کوٚر، امام صادق علیہ السلام فرموو، بذل مهجته فيك ليستنقذ عبادك من الجهالة وحيرة الضلالة۔ یعنی بذل معنی گوٚو خرٕچ کوٚرُن، زُو فدا کوٚرُن در راہِ خدا۔ فیک چانہِ خٲطرٕ، یعنی اخلاص لوجه اللہ۔ خداے سٕنٛدِ خٲطرٕ، لوجه اللہ دیُتُن پنُن زُو، ریزن سبب کرن، لیستنقذ، دٮ۪و بہٕ تُہۍ عزیز، أسۍ گٔژھۍ امہِ ضلالت تہٕ جہالتہٕ منٛز نیرٕنۍ۔ وٕچھِو، امام علی مقام، أسۍ گٔے امہِ جہالتہٕ منٛز، اگر امہِ دیٖنہٕ خٲطرٕ یوٗت فداکٲری پیٚیہِ، اسیری پیٚیہِ وٕچھِنۍ زینب کبریٰ سلام اللہ، فقط بہٕ تُہۍ عزیز، أسۍ گٔژھۍ امہِ ضلالت تہٕ جہالتہٕ منٛز نیرٕنۍ۔ اگر أسۍ اکھ سوال کرو، روز بروز ہر دۄہ وٕچھو، أسۍ چھا ضلالتس منٛز ہٮ۪نہٕ یِوان کِنہٕ أسۍ چھِ ضلالتس منٛز روز بروز گژھان؟ ییٚلہِ أسۍ وٕچھو، ییٚلہِ أسۍ سَنو، یعنی بہٕ اکھ ادنا اکھ طالب علم، دۄہ کھۄتہٕ دۄہ چھُ جہالت بیشتر، ضلالت بیشتر سپدان۔ یعنی عزیزو، بزرگو، نوجوان، لذا اگر أسۍ وٕچھو سبب کیٛاہ چھُ، علل اسباب کیٛاہ چھُ، کیٛازِ چھِنہٕ ہٮ۪کان یہِ سعادت زندگی بسر کٔرِتھ، ییٚمہِ خٲطرٕ یوٗت اہتمام سپدیو۔ حالا بہٕ کرٕ اکہِ اکہِ بیان۔ گۄڈٕنیُک سبب چھُ خواہشات نفسٲنی۔ مےٚ لیوٗکھ ییٚتٮ۪ن یہِ گۄڈٕنیُک سبب، مُمکِن چھُ بدل آسہِ، مگر اکھ سبب چھُ خواہشات نفسٲنی۔ یُس یہِ خواہشات نفسٲنی انسانس، یعنی نفس امارٕ، أمِس انسانس تتھ عقلہِ پٮ۪ٹھ غلبہٕ کوٚرمُت چھُ، یہِ چھُ اکھ سبب۔ أسۍ چھِنہٕ ہٮ۪کان سعادت زندگی بسر کٔرِتھ۔ یہِ خواہشات نفسٲنی یُس اکھ خطرناک اکھ سُہ در واقع چیٖز چھُ، یُس انسانس جہنمس کُن نِوان چھُ۔ خود امام صادق علیہ السلام فرماوان، پروردگار عالمینن دِژ ملائکن عقل بلا شہوت، شہوت دِژنکھ نہٕ کینٛہہ۔ حیوانن دِژن شہوت بلا عقل، عقل دِژنکھ نہٕ کینٛہہ۔ اما أمِس انسانس دِتِن دۄنوَے چیٖز، ہم شہوت ہم عقل۔ مگر اگر یہِ پننہِ عقلہِ ہٕنٛدِ ذٔریعہٕ اتھ شہوتس کنٹرول کرِ، یہِ بنہِ افضل من الملائکہ۔ ہر کانٛہہ چیٖز چھُ پننہِ جایہِ بہتر، مگر ییٚلہِ یہِ حد تجاوز کرِ، یہِ چھُ سبب تجاوز بنیو، یہِ چھُ نتیٖجہٕ بربٲدی۔ خواہش گژھِ آسٕنۍ انسانس، چاہے کھٮ۪نٕچ چھِ، کُنہِ تہِ چیٖزٕچ، مگر ییٚمہِ وِزِ تجاوز کران چھِ، غلبہٕ چھِ کران انسان سٕنٛدِ عقلہِ پٮ۪ٹھ، نتیٖجہٕ چھُ، یہِ چھُ خسرت دنیا والآخرہ۔ امام صادق علیہ السلام فرماوان، اگر أمِس انسانس عقلہِ ہٕنٛدِ ذٔریعہٕ اتھ خواہشات نفسٲنین کنٹرول کوٚرُن، یہِ بنہِ افضل من الملائکہ، ملائکو کھۄتہٕ بنہِ بہتر۔ اما اگر یہِ عقل مغلوب گٔیس، یہِ خواہشات نفسٲنی غلبہٕ کوٚرُس، شر من البہائم، یہِ بنہِ چاروایو کھۄتہٕ بدتر، بدتر از حیوان۔ یقیناً اگر أسۍ معاشرس منٛز وٕچھو، یعنی گاہے اوقات چھِ اَسہِ اَمہِ قٕسمٕکۍ افراد میلان، یعنی شر من البہائم، چاروایو کھۄتہٕ بدتر، چاروایو کھۄتہٕ بدتر۔ یہِ چھُ خواہشات نفسٲنی، یہِ چھُ نفس امارہ۔ ہاں، ییٚلہِ انسانس پٮ۪ٹھ خواہشات نفسٲنی غلبہٕ کران چھُ، یہِ چھُ خۄدایس نِش دوٗران، یہِ چھُ اہل بیتن نِش دوٗران، یہِ چھُ تِمن صفات رذیلن منٛز مبتلا گژھان، یِم سبب جہنم چھِ، یِم سبب بربٲدی چھِ۔ اگر أکِس انسانس یقینی مہار، کنٹرول کرِ پنُن خواہشات نفسٲنی، یہِ بنہِ افضل من الملائکہ، ملائکو کھۄتہٕ بہتر۔ اما اگر یہِ عقل مغلوب گٔیس، ہر کانٛہہ انسان، خدا فرمان، بل الانسان علی نفسہ بصیرہ، پرٛٮ۪تھ کانٛہہ انسان چھُ پننِس نفسس نسبت آگاہ، بصیرت تھاوان، زانان۔ کانٛہہ ہیٚکہِ نہٕ بہانہٕ ؤنِتھ، کانٛہہ ہیٚکہِ نہٕ ہیٖتھ ہٮ۪تھ، تۄہہِ چھو پَے، مےٚ چھِ پَے، بہٕ کیٛاہ چھُس، کیٛاہ نہٕ چھُس، بہٕ کوٗتاہ چھُس مبتلا اتھ خواہشات نفسٲنین منٛز۔ وٕچھِو میانیو عزیزو، بزرگو، نوجوان، خود احادیث روایتن منٛز چھُ آمُت، خواہش اکھ ٹھیٖک چیٖز، اما اگر انسانس پٮ۪ٹھ یہِ غلبہٕ کرِ، یہِ چھُ أمِس عدالت کرنہٕ نِش محروم تھاوان۔ بوٚڑ بارٕ چیٖز چھُ عدالت، ییٚمہِ نِش أمِس یہِ محروم تھاوان چھُ۔ ییٚمہِ وِزِ نہٕ یہِ عدالت ہیٚکہِ کٔرِتھ، یقین چھُ یِہوٚے چیٖز بنہِ باعث ظُلم، سبب ظُلم بنہِ۔ اگر بہٕ پننہِ در واقع اتھ خواہشات نفسٲنین عقلہِ ہٕنٛدِ ذٔریعہٕ کنٹرول کرِ، یعنی اصل پٲٹھۍ ہیٚکہِ عدالت قٲیِم سپدِتھ۔ لہذا خود یہِ اشارٕ کران مختلف روایتن منٛز، اکھ سبب چھُ انسان سُنٛد، یعنی یہِ جہنمی بننُک، یہِ ییٚمہِ وِزِ أمِس پٮ۪ٹھ یِم خواہشات نفسٲنی، بہٕ چھُس مختصر اشارٕ کران تاکہِ کینٛہہ نقاط ہٮ۪کہٕ عرض کٔرِتھ، خواہشات نفسٲنی أمِس پٮ۪ٹھ غلبہٕ۔ دوٚیِم چیٖز، شیطان سٕنٛز پیروی۔ وٕچھ، توجہ کٔرۍ۔ بہٕ دِمہٕ اکھ مثال اکھ۔ اگر بہٕ وٕنہِ ییٚمِس عزیٖزس وَنہٕ، دَپَس، "ہے، فلٲنۍ چھُ چون دُشمن، پنُن پان بچٲوزِ"، یہِ کوٗتاہ کرِ احتیاط؟ بے حد۔ یوٗت ونن وول معتبر آسہِ، یوٗت ونن وول، بیان کرن وول معتبر آسہِ، تیوٗت بیٚہہِ أمِس اعتقاد زیادٕ۔ دَپہِ، ہے، یہِ نہ چھُنہٕ غلط ونان، یہِ نہ ہیٚکہِ نہٕ غلط ؤنِتھ کینٛہہ، أمۍ ہا ووٚن مےٚ، فلٲنۍ چھُ دُشمن چھُ، پنُن پان بچٲوزِ، پنُن زُو بچٲوزِ۔ بہٕ ونہٕ نہٕ، العیاذ باللہ، تُہۍ چھِو نادان، بہٕ ونہٕ نہٕ پننِس پانس بہٕ چھُس نادان۔ مگر خداوند تبارک تعالیٰ چھُ فرماوان، لا تتبعوا خطوات الشیطان، یُتھ نہ شیطان سٕنٛدٮ۪ن قدمن ہٕنٛز پیروی کرکھ، انہ لکم عدو مبین، یہِ چھُ چانہِ خٲطرٕ واضح دُشمن، روشن دُشمن۔ اللہ تبارک تعالیٰ ییٚمہِ وِزِ مےٚ تۄہہِ ونان چھُ، ہے، یہِ چھُ دُشمن، پنُن پان بچٲیِو۔ لا تتبعوا، پیروی مہ کر شیطان سٕنٛدٮ۪ن قدمن ہٕنٛز۔ کیازِ؟ شیطان چھُ ہمیشہِ انتظارس آسان۔ انتظارس آسان، مےٚ کِتھ پٲٹھۍ میلہِ موقعہٕ، بہٕ ورگلاون یہِ انسان۔ شیطانن چھُ وعدٕ کوٚرمُت پروردگار عالمینس، خدایا، مےٚ حض کرکھ یِم اغوا، بہٕ ڈالکھ یِم، منحرف کرکھ، فقط یِم مخلص آسن، یِم چٲنۍ بندٕ شُدھ آسن، صاف آسن، لوجہ اللہ آسن پنٕنۍ حرکات و سکنات انجام دِوان۔ یہِ شیطان سٕنٛز پیروی، اگر أسۍ آیات قرآن پٮ۪ٹھ نظر ترٛاوو، مختلف طریٖقو چھِ انسانس یہِ ورگلاوان۔ وٕچھِو، میانیو عزیٖزو، بُزرگو، نوجوان، یِم چھِ تِم چیٖز یِم اَسہِ ذاتس سۭتۍ مربوٗط چھِ، پانس سۭتۍ مربوٗط چھِ۔ اَتٮ۪ن ہٮ۪ککھ نہٕ ژٕ پگاہ ؤنِتھ، نہ حض، فلٲنۍ حض آو، بہٕ حض کوٚرُس تٔمی خراب۔ خدایَن دِژ اَسہِ عقل، عقلہِ ہِنٛدِ ذٔریعہٕ چھُ تشخیٖص أمِس دیُن۔ اگر خدایَن مےٚ واضح فرموو، "انہ لکم عدو مبین"، یہِ چھُ واضح دُشمن، اَتھ نہ چھُنہٕ شک کینٛہہ۔ اور قرآن، العیاذ باللہ، قرآن چھُ سۄ کِتاب یۄس نہٕ غلط ہیٚکہِ رہنمٲیی کٔرِتھ۔ خود امیر المومنین علیہ السلام نہج البلاغس اندر فرماوان، یہِ چھِ سۄ کِتاب، المحدث لا یکذب، یُس نہٕ سُہ سخن گو، یُس نہٕ اَپُز ہیٚکہِ ؤنِتھ۔ الہادی الذی لا یضل، سُہ رہنما یُس نہٕ گمراہ کرِ۔ ولا تکشف ظلمات الا بہ، اگر یژھان چھُ ظلمات منٛز، گٹہٕ پچھِ منٛز نیرُن، سُہ ہٮ۪کو امہِ قرآن ذٔریعہٕ نِتھ۔ یِہوٚے قرآن چھُ مےٚ تۄہہِ عزیز اعلیٰ دِوان، لا تتبعوا خطوات الشیطان، یہِ نہ قدمن ہٕنٛز پیروی کرکھ۔ شیطانس ہسا چھِ مختلف قدم۔ یِہوٚے قدم بنی چانہِ بٲیِس اتباع، پیروی کرنٕچ اسفل سافلین۔ مثلاً، خدا فرماوان، شیطان سُنٛد کِتھ پٲٹھۍ چھُ أمِس اِنسانَس ورگلاوان؟ یوقع بینکم العداوة والبغضاء۔ اکھ قدم چھُ، اکھ طریٖقہٕ چھُ أمۍ سُنٛد، یہِ چھُ اَسہِ درمیان بغض ترٛاوان، حسد ترٛاوان، کیٖنہٕ ترٛاوان، عداوت ترٛاوان۔ ییٚلہِ اِنسان سٕنٛدِس دِلَس منٛز حسد آو، یِہوٚے حسد چھُ سبب جہنم۔ ییٚلہِ بغض آو، کیٖنہٕ آو، وٕچھِو، مےٚ کوٚر یہِ آیہِ مبارکہ عرض کہِ بل الانسان علی نفسہ بصیرة ولو القی معاذیرہ۔ خدا فرمان، پرٛٮ۪تھ کانٛہہ انسان چھُ پننِس نفسس نسبت آشکار۔ تۄہہِ چھو پاے صبح پٮ۪ٹھ وُنِس تام کیٛاہ کوٚروٕ تۄہہِ؟ مےٚ چھِ پاے صبح پٮ۪ٹھ شام تام وُنِس تام کیٛاہ کوٚر مےٚ۔ ٹھیٖک چھُ، بہٕ وَنہٕ تۄہہِ، نہ حض، مےٚ حض کوٚر نہٕ کٕہٕنۍ غلط کٲم، مگر پننہِ جایہِ چھِ مےٚ پاے۔ تُہۍ ؤنِو، نہ حض، مےٚ حض کوٚر صبح پٮ۪ٹھ نیک کامہِ حض، مگر تۄہہِ چھو پاے۔ خدا فرمان، ولو القی، یعنی ولو ژٕ بہانہٕ اَنکھ۔ لذا أسۍ ہٮ۪کو نہٕ ؤنِتھ، نہ حض، بہٕ حض چھُس، مطلب، فرض کرو، ولو چھُ وَنان، بہٕ چھُس شوٚد، مےٚ نہ حض کٔر نہٕ، مگر خدا دَپان، او، ژےٚ چھے پاے ژےٚ کیٛاہ کوٚرُتھ۔ پروردگار عالمین چھُ فرماوان مےٚ تۄہہِ عزیزن، یہِ سانہِ جہنمس نزدیٖک گژھُن۔ واللہ عظیم، بہٕ چھُس، یعنی، یہِ اطمینان قلبہٕ سان ونان، اگر أسۍ پننٮ۪ن دِلن نظر ترٛاوو، اَسہِ چھِ بٔرِتھ یِمو چیٖزو سۭتۍ۔ یوقع بینکم العداوة والبغضاء، بغض، عداوت، حسد۔ یِم کیٛازِ کٔر ترقی، یہِ کیٛازِ پوٚک برٛونٛہہ، یہِ کیٛازِ چھُ یِتھ پٲٹھۍ؟ بے جا، اَکہِ وِزِ شاید مُمکِن چھُ کُنہِ جایہِ آسہِ سبب، بے جا۔ یہِ چھُ سُہ چیٖز، توجہ کٔرۍزیو، اگر آلِ رسول تہِ برونٛہہ کنہِ آسان، یعنی خود فرزند رسول تہِ آسہِ، یہِ حسد چھُنہٕ پتہٕ سار تھاوان انسانس، ہو، یہِ ما چھُ پیغمبر خۄداے سٕنٛز اولاد۔ حسد، حدیث رسول اکرم صلی اللہ علیہ وسلم، ییٚلہِ انسان سٕنٛدِس دِلس منٛز آو، یہِ چھُ یأکل الایمان، ایمانس ختم کران، کھٮ۪وان، کما تأکل النار الحطب، یِتھ پٲٹھۍ یہِ نار اکھ لٔکرِ سوٗر بناوان۔ ییٚلہِ انسان سُنٛد ایمان نہٕ روٗد، اتہِ کیٛاہ روٗد پتہٕ؟ ییٚلہِ ایمان مۄکلیو، سبب جہنم۔ ییٚلہِ بے ایمان گوٚو، گوٚو جہنم۔ لذا خدا فرمان دوٚیِم، بعد از یہِ خواہشات نفسانی ہٕنٛز پیروی، بیٛاکھ سبب چھُ، ژٕ چھُکھ شیطان سٕنٛز اتباع کران۔ خدا چھُ واضح ونان، یہِ چھُ دُشمن، مگر ژٕ چھُکھ نہٕ مانان۔ چٲنِس دِلس منٛز چھُ عداوت، حسد۔ حالا بہٕ دِمہٕ اکھ تاریخی مثال، تُہۍ وٕچھِو، خود یہِ تاریخ چھِ بیان کران، ییٚمہِ وِزِ یِمے اسیر بعد از کربلا کوفہٕ واتنٲیِکھ، ابن زیاد علیہ اللعنہ والعذاب بے احترٲمی کران، یعنی سرن ٹھِلٕے دِوان، ٹھِلن گِنٛدان۔ جملہٕ کیٛاہ ونان؟ کاش از آسان میٲنۍ جد اجداد زِندٕ، تِم وٕچھان اَسہِ، مےٚ توٚگا بدلہٕ ہیوٚن کِنہٕ؟ یعنی حسد، عداوت، بغض۔ یُس عداوت اہل بیت اوس، بغض اہل بیت اوس، کینہٕ اہل بیتن اوس، یعنی مےٚ توٚگا بدلہٕ ہیوٚن کِنہٕ؟ ییٚمہِ وِزِ یِہوٚے سرِ امام حسین علیہ السلام یزید سٕنٛدِس دربارس منٛز طشتِ تلاس پٮ۪ٹھ تھووُکھ، خٔزران چہِ لورِ سۭتۍ بے احترٲمی کٔرِتھ یہِ جملہٕ ونان۔ اکھ شخص کران اعتراض، اے یزید، ژےٚ چھی نا پَے، یِم حظ چھِ تِم دندانِ مبارک یِمن رسول اللہ وِزِ وِزِ اوس بوسہٕ دِوان۔ جواب کیٛاہ میوٗل؟ بعدا لأبیک۔ مےٚ اوس أمۍ سٕنٛدِس باب سُنٛد بغض، حسد، عداوت۔ ییٚلہِ حسد آو، پتہٕ چھُے نہٕ لبنہٕ انسانس یہِ طرف مقابل کیٛاہ چھُ۔ حتیٰ أتھۍ شامس منٛز ییٚمہِ وِزِ اسیٖر آے، أسۍ صُبحٲے ٲسۍ کڑان، زنجیٖر تہٕ زولانہٕ منٛز ٲسِکھ نِوان، پتہٕ ٲسۍ یِمن ونان یہوٗدٮ۪ن نصارن، "ہے ؤلِو یِیِو، یہِ ما چھُو تِہنٛدۍ اولاد، یِمو تۄہہِ جد اجداد مٲرِو خیبرس تہٕ خندقس منٛز، ؤلِو یِیِو ہیٚیِو بدلہٕ۔" لذا میانیو عزیزو، بزرگو، نوجوانو، اکھ طریقہٕ چھُ، انسان اگر حسدس منٛز مبتلا گژھِ، یہِ چھُ پیروی شیطان سٕنٛز۔ اکثر چھِ أسۍ مبتلا یِمن چیٖزن منٛز، اکثر چھِ أسۍ مبتلا۔ أسۍ چھِ پنُن پان، یعنی أسۍ وَنو، سُہ بالکل سادٕ طریٖقس منٛز پنُن پان جہنمس نزدیٖک نِوان۔ وۄنۍ ییٚلہِ خۄدا چھُنہٕ یژھٲنی أسۍ گٔژھۍ جہنمی بنٕنۍ، خۄدا چھُنہٕ یژھٲنی۔ مگر فبما کسبت ایدی الناس، یعنی یہِ کینٛژھا أسۍ پننیو اتھو سۭتۍ چھِ حٲصِل کران، پننیو اتھو سۭتۍ۔ أسۍ چھِ پنُن پان زورٕ، یعنی در واقع پننیو یِمو اعمالو سۭتۍ جہنمس نزدیٖک نِوان۔ وۄنۍ ییٚلہِ خۄدا فرماو، ژٕ ہا اوسُکھ احسن تقویٖم، ژےٚ منٛز ہا ٲسۍ تِم تمام کمالات، اگر ژٕ یِم استعمال کرہاکھ، اگر ژٕ یِم سُہ بروز کار انہاکھ، ژٕ واتہاکھ کمالس۔ اما یہِ شیطان سٕنٛز پیروی، نہ فقط یہِ، مختلف طریٖقہٕ۔ اکھ طریٖقہٕ چھُ حسد ذٔریعہٕ، بیٛاکھ طریٖقہٕ چھُ، یہِ شیطان چھُ ہمیشہِ گۄناہس زیٖنت بخشان۔ زیٖنت بخشِتھ چھُ أمِس انسانس ورگلاوان۔ گۄناہس زیٖنت، تُہۍ چھِو ییٚلہِ أسۍ کُنہِ جایہِ، کُنہِ بازرٕ منٛز نیران، تُہۍ چھِو کانٛہہ دُکان چھُ آسان یوٗت سجٲیِتھ، یہِ چھُ انسانس کھینٛچان پانس کُن۔ دپان، ہے تَلہٕ بہٕ وٕچھا ییٚتہِ کیٛاہ چھُ جان سجٲوِتھ۔ یِتھے پٲٹھۍ چھُ شیطان گۄناہس یی زیٖنت عطا کران کہِ انسانس چھُ کھینٛچان پانس کُن۔ مگر الا کہِ صاحبِ ایمان آسہِ، مخلص انسان آسہِ۔ یہِ چھُ دوٚیِم طریٖقہٕ أمِس شیطانس۔ میانیو عزیزو، بزرگو، نوجوان، یہِ زیٖنت گۄناہس دِنۍ، یہِ چھُ سبب أسۍ چھِ گرفتار گژھان یِمن چیٖزن منٛز۔ أسۍ چھِ گۄناہس منٛز مبتلا گژھان، أسۍ چھِ گرفتار گژھان، نتیٖجہٕ چھُ أسۍ چھِ پنُن پان جہنمس نزدیٖک نِوان۔ نہ فقط یہِ، بلکہ شیطان سُنٛد بیٛاکھ اکھ طریٖقہٕ، استحوذ علیہم الشیطان فانساہم ذکر اللہ۔ توجہ کٔرِو۔ مےٚ گوٚژھ یہِ احساس گژھُن، یقیناً چھُ انسان احسن تقویٖم، مگر بہٕ چھُس بٲعث، بہٕ چھُس سبب، بہٕ چھُس پنُن پان عذاب الہیس منٛز گرفتار کران۔ پروردگار عالمین فرماوان، استحوذ علیہم الشیطان فانساہم ذکر اللہ۔ بیٛاکھ اکھ طریٖقہٕ کار کیٛاہ چھُ؟ یہِ چھُ أمِس انسانس پٮ۪ٹھ استحوذ، مسلط گژھان، غلبہٕ کران۔ فانساہم ذکر اللہ، ذکر اللہ، پتہٕ چھُس ذکر خدا مٔشراوان۔ ذکر یعنی کیٛاہ؟ آیا ذکر چھا مراد لا الہ الا اللہ؟ نہ۔ ذکر چھا مراد، ولو چھِ لا الہ الا اللہ ذکر چھِ، سبحان اللہ ذکر چھِ، استغفر اللہ ذکر چھِ، مگر مراد چھنہٕ ییٚتٮ۪ن ذکر یہِ چیٖز کینٛہہ۔ میانیو عزیزو، بزرگو، نوجوانو، استحوذ علیہم الشیطان فانساہم ذکر اللہ۔ یہِ ذکر مٔشراوُن چھُ سبب بہٕ چھُس پنُن پان جہنمس نزدیٖک نِوان۔ ذکر یعنی مصداق واضح بیان، ذکر یعنی قرآن۔ وانزلنا الیک الذکر، اسہِ کٔر تۄہہِ کُن ذکر نٲزِل۔ قرآن چھِ ذکر۔ فاسألوا اہل الذکر، اہل بیت چھِ ذکر، نماز چھِ ذکر۔ بعض نمازن آو بالکل ون، اذا نودی للصلاة یوم الجمعہ فاسعوا الی ذکر اللہ۔ ییٚلہِ تُہۍ بوزتھ روزِ جمعہ، اذان جمعہ، دورتھ ذکرِ کُن۔ مصداق ذکر چھِ نماز، مصداق ذکر چھُ قرآن، مصداق ذکر چھِ اہل بیت علیہم السلام۔ حتیٰ رہبر معظم حفظہ اللہ تعالیٰ أکِس جایہِ فرماوان، پننِس نورانی کلامس اندر فرماوان، اکھ سبب ییٚلہِ أسۍ وٕچھو حادثہ عاشورُک چھُ یِہوٚے چیٖز، فانساہم ذکر اللہ، تِمو اوس مٔشرٲومٕژ ذکر۔ ذکر یعنی قرآن۔ اگر تِم قرآن آسان پٔزۍ پٲٹھۍ آسٮ۪کھ نہٕ مٔشرٲومٕژ، تِمن ترِ ہا فکرِ امام حسین چھُ مصداق آیہِ تطہیر، امام حسین چھُ مصداق آیہِ مباہلہ، امام حسین چھُ مصداق آیہِ مودت، امام حسین چھُ مصداق سورہ کوثر، امام حسین چھُ مصداق سورہ ہل اتی، یعنی در واقع مجسمہ قرآن، قرآن ناطق۔ اما مٔشرٲومٕژ۔ در حالی کہ زانان ٲسۍ، نظر ٲس قرآنس پٮ۪ٹھ، اہلِ قرآن، قرآن اوس، ہتا بعض ٲسۍ حافظ ٲسۍ۔ مگر ییٚمہِ وِزِ شیطان، یعنی استحوذ علیہم الشیطان فانساہم ذکر اللہ، یہِ چھُ أمِس ذِکر مٔشراوان، یہِ چھُ أمِس مٔشراوان۔ ہم قرآن، ہم اہلِ بیت، ہم نماز۔ اگر أسۍ تطبیق کرو پننہِ زندگی سۭتۍ، أسۍ کوٗتاہ چھِ اتھ پٮ۪ٹھ عمل کٔرِتھ؟ وٕچھِو میانیو عزیٖزو، بُزرگ، انشاءاللہ کہِ تۄہہِ منٛز چھُنہٕ کٕہٕنۍ، اما یِہوٚے قرآنَس نسبت نِمو۔ اَسہِ چھُ قرآن تھوٚومُت مخصوٗص، یعنی وَنو أسۍ یِہوٚے ختمِ شریٖفہ وتمِ شریٖفہ مثلاً، مگر قرآن ما چھُ اَمہِ خٲطرٕ؟ بہٕ چھُس گۄڈٕنٮ۪تھ پننہِ سۭتۍ ادنیٰ ذلیل نفسَس یہِ وَنان۔ اہلِ بیت ما چھُ فقط أسۍ وَنو قصبہٕ وٲنۍ خٲطرٕ؟ اہلِ بیت چھِ أسۍ اَمہِ خٲطرٕ دٮ۪وٕ، أسۍ کرو پننہِ زندگی منٛز تِہُنٛد سُہ سیرِ عملی، در واقع سیرت تِہٕنٛز پننہِ زندگی منٛز اجرا۔ پننہِ خٲطرٕ بنووُکھ آیڈل اکھ، نموٗنہٕ بنوو، اسوہ حسنہ بنوو، دٮ۪وٕ۔ سٲنۍ زندگی بنہِ سرشار، سٲنۍ زندگی بنہِ واقعی زندگی، حقیقی سۄ زندگی یتھ قرآن چھُ ونان حیات طیبہ، پاک پٲکیزٕ زندگی۔ مگر مٔشِتھ چھُ۔ چھُ عزیٖزو میانیو، دیٖن چھُنہٕ اَسہِ در واقع یہِ وَنان اَسہِ ہا چھُ دیٖندار بَنُن، مگر بَنو سُہ وقتی طور دیٖندار۔ اَسہِ چھُ، حالا یہِ بحث چھُنہٕ مےٚ سۭتۍ مربوٗط، اَسہِ چھِ دیٖندٲری واریاہ قٕسٕم۔ اَکھ جماعت چھِ مثلاً تِم چھِ وقتی طور دیٖندار، یعنی سیزنیبل، سُہ موسمی۔ آز چھُ فرض کہِ موسمِ سرما، گرما، بہار وغیرہ۔ یِتھے پٲٹھۍ چھُ مثال کے طور اَتہِ سمجھان یِہوٚے دیٖن چھُ، مثال مطلب محرم صفر چھُ، یَتھ منٛز چھِ دیٖندٲری ہُنٛد مُظٲہرٕ کَرُن۔ پَتہٕ چھُنہٕ ضوٚرَتھ اَسہِ، اَسہِ ترٛوو رِچارٕج، تہٕ سالانہٕ چھُنہٕ اَسہِ ضوٚرَتھ رِچارٕج کَرنٕچ۔ انشاءاللہ کہِ تۄہہِ منٛز چھِنہٕ، مگر بعض افراد چھِ لبنہٕ یِوان، شاید مقصد یتھ محرمس منٛز کرو أسۍ اظہار دیندٲری، نماز پرو اول وقت، جماعتس یِمو اول وقت، مگر باقین دۄہن باسان، یعنی شاید دیٖن چھُ اتھ شِکیاز۔ میانیو عزیزو، بزرگو، نوجوان، شیطان چھُ مسلط گژھان أمِس اِنسانس، یہِ چھُ مٔشراوان، یہِ چھُ أمِس خۄداے سۭتۍ دوٗر کران۔ قرآن نِش چھُ دوٗر، ییٚلہِ أسۍ قرآن نِش چھِ دوٗرے، نتیٖجہٕ کیٛاہ؟ زندگی برباد۔ ییٚلہِ أسۍ اہلِ بیتو نِش چھِ، اَسہِ کیٛاہ چھُ سوائے اہلِ بیتو قرآن؟ ییٚلہِ قرآن نِش چھِ دوٗرے، زندگی برباد۔ ییٚلہِ أسۍ اَمہِ نٮ۪مازِ نِش چھِ اَتھ اہمیت دِژ نہٕ، زندگی برباد۔ شاید کرٕ بہٕ یہِ جملہٕ، اللہ باسہِ اکھ ادنا اکھ طالب علم، یُس مےٚ اکھ احساس گوٚو مختلف وِزِ، ییٚمہِ وِزِ تہِ امیر المومنین سٕنٛز اکھ فرمٲیش، مےٚ کوٚر واریاہن جاین یہِ حدیث مبارک، یعنی عرض، امیر المومنین علیہ السلام فرماوان، یتھ قومس، یتھ سوسائٹی منٛز نوٚم چیٖز اجرا گژھان امہِ طریٖقہٕ، یہِ چھنہٕ زٕہٕنۍ تہِ آباد گژھان۔ حتیٰ انفرٲدی زندگی، حتیٰ گرُک خاندار، حتیٰ اکھ طالب علم اگر یِتھ پٲٹھۍ پننہِ زندگی منٛز یِم استعمال کرِ، یہِ چھُنہٕ کامیاب۔ توجہ کٔرِو۔ امیر المومنین علیہ السلام فرماوان، سُہ چھُ یتھ حدیث یِتھ پٲٹھۍ کہِ ژور چیٖز چھِ۔ اکھ گوٚو تقدیم الفروع، تاخیر الاصول، تقدیم الاراذل، تاخیر الافاضل۔ توجہ کٔرِو، تطبیق کٔرِو پننِس معاشرس سۭتۍ۔ اَسہِ چھا یہِ اَسہِ قرآن بیان کران چھُ اہلِ بیت، اَسہِ مٔشرو، اَسہِ ترٛٲے، اَسہِ تھٲے محدوٗد سُہ اکھ سُہ سرکل اکھ دیُت، أتھۍ تام تھٲے محدوٗد۔ امیر المومنین علیہم السلام مےٚ تۄہہِ عزیزن فرماوان، عزیزو میانیو، فرماوان یتھ معاشرس منٛز تقدیم الفروع، یعنی فروعات یِن برونٛہہ کُن، تاخیر الاصول، اصول یِن پتھ کُن تھاونہٕ، یہِ چھُ سبب بربٲدی۔ تُہۍ کٔرِو تطبیق، یعنی کمپیئر، تُہۍ رلٲیِو پننِس معاشرس سۭتۍ، أسۍ وٕچھو چھا یہِ مسٲیل کِنہٕ کِہیٖنۍ۔ مثال بہٕ ونہٕ، قرآن گوٚژھ آسُن گۄڈٕ۔ تقدیم، یا بہٕ دِمہٕ اکھ سِمپل سادٕ مثال۔ وٕچھِو، نیٚبرٕ کنہِ چھُ یہِ کُل۔ اگر أسۍ اتھ کُلِس شاخ ژٹو، کُل ہۄکھیا؟ کُل ہۄکھیا؟ اگر کُلِس موٗل ژٹو، کُل ہۄکھیا؟ کُنہِ وِزِ چھِ أسۍ ییٚلہِ پننٮ۪ن اعمالن پٮ۪ٹھ نظر تراوان چھِ، اَسہِ چھِ موٗل ژٔٹمٕتۍ۔ أسۍ دِوان صرف شاخن سگ۔ تقدیم الفروع، یعنی فروعات أنۍ برونٛہہ کُن، تاخیر الاصول، اصول ترٛٲے۔ گۄڈٕ چھِ نماز، پتہٕ چھِ عزادٲری۔ نماز چھُ اصوٗل، أسۍ وَنو یہِ چھُ فروعاتن منٛز۔ مگر ییٚلہِ بہٕ وٕچھان، مےٚ اصوٗل تھٲومٕتۍ طاقچَس پٮ۪ٹھ، فروعات أنِتھ برونٛہہ۔ مثال، اکھ جوان چھُ، أمِس چھُ اکھ مرحلہٕ، اکھ سٹیج آسان یہِ جوٲنی ہُنٛد پرنُک۔ یہِ بیٚہہِ پرُن ترٛایہِ یَکسُہ صرف موبایلَس پٮ۪ٹھ۔ یہِ چھُ أمۍ سٕنٛدِ سببِ بربٲدی ہُنٛد سبب۔ اصوٗل ترٛووُن، فروعات رٔٹۍ۔ اکثر چھِ یِم چیٖز سٲنِس معاشرس منٛز بر لبنہٕ یِوان۔ یعنی یتھ چیٖزس پٮ۪ٹھ اَسہِ زیادٕ اہمیت پزِ دِنۍ، اصوٗل، اصوٗل ترٛٲومٕتۍ، فروعات أنۍمٕتۍ برونٛہہ کُن۔ تقدیم الاراذل، اراذل یعنی جاہل افراد، پست افراد۔ یِمن دوٚپ، تُہۍ ہا گوٚو جج۔ تاخیر الافاضل، یِم افاضل چھِ، صاحبِ علم چھِ، یِمن دوٚپ، تُہۍ بِہزیو أنٛدرٕ کَنۍ، تۄہہِ لٔگیو نیٚبرٕ ہوا، یِم تُہۍ نٮ۪بر یِیِو۔ یتھ قومس منٛز، یتھ سوسایٹی منٛز، یتھ اجتماعس منٛز، حتیٰ انڈیویجولی زندگی، انفرادی زندگی، گھر خاندار یِتھ پٲٹھۍ زندگی منٛز اجرا کرِ، یہِ چھِ زندگی بربٲدی۔ یہِ چھُ خلاف قرآن، یہِ چھُ خلاف اہل بیت علیہم السلام۔ میانیو عزیزو، بزرگو، نوجوانو، ییٚلہِ أسۍ وٕچھان چھِ، پروردگار عالمین چھُ واضح فرماوان، "استحوذ علیہم الشیطان فانساہم ذکر اللہ۔" ہے، یا چھُ شیطان مسلط گوٚمُت، توے مٔشرون۔ قرآن مٔشِتھ گٔے، اہل بیت مٔشِتھ گٔے۔ ترٛیٚیِم سبب، حب الدنیا۔ وٕچھِو، میانیو عزیزو، امیر المؤمنین علیہم السلام مےٚ تۄہہِ عزیزن فرماوان، یہِ حب دنیا یُس رأس کل خطیئہ، ہر خطہُک ہیڈ چھُ، سردار چھُ، سُہ چھُ یہِ دنیا۔ البتہ یہِ جملہٕ کر عرض، ممکن کٲنٛسہِ ہٕنٛدِس ذہنس منٛز ما یی یہِ سوال، یعنی تیٚلہِ چھا اَسہِ دنیا در حقیقتاً، یعنی دنیاہس لت دِنۍ؟ نہ، بہٕ وَنہٕ یہِ چیٖز۔ اَسہِ چھِ دۄیہِ قٕسمٕکۍ دنیا، اکھ چھُ دنیا یہِ مذموم، بیٛاکھ چھُ دنیا یہِ ممدوح۔ اکھ دنیا یتھ مذمت چھِ آمٕژ کرنہٕ، بیٛاکھ دنیا یتھ مدح چھِ آمٕژ کرنہٕ۔ اگر اسہِ دنیا وسیلہٕ بنہِ خدایس نزدیٖک گژھنُک، یہِ چھُ دنیا ممدوح۔ بہٕ دِمہٕ اکھ سادٕ مثال، اگر ژےٚ صدایہِ اذان بوٗزُتھ، اتھ دُکانس شٹل بۄن وٲجِتھ تہٕ گوکھ، بس سُے یہِ مسجد، بہٕ دپہٕ یہِ چھُ اصل دنیا، یہِ چھُ چانہِ خٲطرٕ بہتریٖن دنیا۔ پنٕنۍ کٲم رُکووُتھ، پگاہ چھُ دانہِ لوننُک ٹایم۔ وُچھ ژٹان ژٹان بوٗزُتھ اذان، یہِ درٛوت تھووُتھ پتھر، دوریوکھ بس سُے یہِ نماز، بہٕ دپہٕ یہِ چھُ دنیا یہِ ممدوح، یہِ چھُ چانہِ خٲطرٕ اصل دنیا۔ اما اگر ژےٚ نماز دوٚپُتھ نہ، بہٕ والہٕ بیٚیہِ وُچھ جورا، یہِ چھُ دنیا یہِ مذموم۔ وٕچھِو خود امیر المؤمنین علیہم السلام مےٚ تۄہہِ عزیزن فرمو، الدهر يخلق الأبدان ويجدد الأعمال ويقرب المنية ويباعد الأمنية، من ظفر به نصب ومن فات تعب۔ امیر المومنین علیہ السلام فرمان، یُس یہِ دنیا چھُ، یہِ کیٛاہ کران؟ اگر انسانس دنیا ہم و غم بنایہِ، یہِ حب دنیا ہم و غم بنایہِ، مےٚ کوٚر عرض، بہٕ چھُس نہٕ دُنیاہَس خلاف، کیٛازِ یَپٲرۍ چھُ حدیثس منٛز تہِ، فقیٖری چھُ بدتریٖن چیٖز۔ كاد الفقر أن يكون كفرا۔ اگر انسان محتاج آسہِ، یہِ محتٲجی چھِ سبب بنان انسان ہیٚکہِ کفر اختیار کٔرِتھ۔ حتیٰ امیر المومنین علیہ السلام فرماوان، اگر یہِ غریٖب پزر تہِ ونہِ، يسمونه كاذبا، لُکھ ونان یہِ چھُ ٹر ونان، کیٛازِ یہِ چھُ غریٖب۔ اگر امیر ٹر ونہِ، لُکھ ونان یہِ چھُ پزر ونان، يسمونه كاذبا۔ امیر المومنین سٕنٛز فرمٲیش، غربت چھِ بدتریٖن چیٖز۔ اما عرض کوٚرُم، اگر انسانس ہم و غم بنایہِ یہِ حب دنیا، یہِ چھُ انسانس سعادت چہِ زندگی نِش رُکاوان، یہِ چھُ أمِس جہنمس نزدیٖک نِوان، قریب نِوان۔ امیر المومنین علیہ السلام فرماوان یتھ نہج البلاغہ کِس أکِس نامس اندر، الدهر يخلق الأبدان۔ یہِ دنیا کیٛاہ چھُ کران انسانس؟ یہِ دنیا چھُ انسانس اتھ بدنس سڑراوان، خستہٕ کران، تھٔکراوان۔ أمۍ سٕنٛدۍ دُنیہٕچ کٲم چھِ یِہوٚے، بدنس چھُس تھٔکراوان، مگر یِم آرزوٗ چھُس تازٕ کران، تمنا تازٕ کران، گرفتار کران یِمن چیٖزن منٛز۔ بیٚیہِ ییٖتِس کالس أمِس یہِ ويقرب المنية، یعنی موت چھُ نزدیٖک یِوان، موت چھُ نزدیٖک یِوان، اور نتیٖجہٕ کیٛاہ چھُ؟ ییٚمہِ وِزِ موت نزدیٖک آو، أمۍ سٕنٛدۍ تِم تمام چاہت، أمۍ سُنٛد سُہ تمام سُہ آرزو، اتھ چھُ سٲرسٕے سوٗر گژھان۔ اتھ چھُ سٲرسٕے، امیر المومنین فرماوان، یہِ چھُ سورُے ختم گژھان۔ لذا یہِ کینٛژھا أمۍ در واقع آسان چھُ حٲصِل کوٚرمُت، یہِ سورُے چھُ برباد سپدان، خستہٕ گژھان، تمام سپدان۔ اور نہ چھُ یہِ دُنیاہس واتان، یہِ فرماو امیر المومنین، نہ چھُ دُنیاہس واتان، بلکہِ برعکس چھُ یہِ أمِس منٛز تھکاوٹ پٲدٕ گژھان۔ اور ییٚمہِ وِزِ حضرت فرماوان، ییٚلہِ وۄنۍ یہِ وٕچھِو، یہِ دُنیا کِتھ پٲٹھۍ چھُ أمِس فریب دِوان، یہِ دُنیا چھُ کِتھ پٲٹھۍ أمِس دھوکہٕ دِوان۔ ییٚلہِ ٲخری لحظات أمِس دُنیہٕکۍ آسان چھِ، اَمہِ وِزِ چھُ یِمن حضرت فرماوان، ممثل لہ، ترٛےٚ چیٖز چھِ أمِس شکل کران اختیار، مال، اولاد تہٕ یہِ عمل۔ فیلتفت الی مالہ، اتھ مالس کُن چھُ مُدعے کران، اے دُنیا، اے مالا، مےٚ سٲرٕے زندگی ژےٚ پتہٕ فان گوٚو سۄمبراوان سۄمبراوان، بے دۄہ راتھ اوسُس ژےٚ پتہٕ سۄمبراوان سۄمبراوان۔ فیلتفت الی مالہ، وۄنۍ وَن تہٕ مےٚ، فماذا لی عندک، وۄنۍ چھا کانٛہہ چیٖزا میون ژےٚ نِش؟ چھُ یہِ دُنیا کیٛاہ چھُ أمِس سۭتۍ کران؟ امیر المومنین فرماوان، اتھ دُنیاہس وَنہِ، فماذا لی عندک، یہِ دُنیا چھُس دپان، اگر سٲرٕے زندگی یہِ مال مےٚ پتہٕ ژےٚ فدا کٔرٕتھ، دۄہ راتھ گٔے ڈاکھ مےٚ سۭتۍ روزان، وۄتھان بیٚہان، سۄمبراوان، ژٕ چھُکھ زانان بہٕ کیٛاہ دِمے؟ خذ منی کفنک، کفنہٕ سوا دِمے نہٕ کینٛہہ۔ امیر المومنین فرمان، فیلتفت الی ولدہ، یِمن اولادن کُن چھُ مُدعے کران، فماذا لی عندکم، یا میانیو اولادو، میانیو گوٚبرو، میون کیٛاہ تۄہہِ نِش؟ ہے، مےٚ چھُ یہِ دُنیا ترٛاوُن، ییٚمہِ دُنیا نہ دِژ نہٕ مےٚ در واقع، بہٕ لوٚگُس یَتھ دُنیاہَس پتہٕ، بہٕ روٗدُس سعادت نِش دوٗر، مےٚ کٔر بدبختی زندگی۔ وۄنۍ ؤنۍ تو مےٚ، بہٕ چھُس ٲخری لحظات، فماذا لی عندکم، وۄنۍ چھا کانٛہہ چیٖزا میون تۄہہِ نِش؟ یِم اولاد کیٛاہ جواب دِوان؟ امیر المومنین فرماوان، سانہِ مالہِ، وَلہٕ أسۍ وَنو وۄنۍ، نعدیک الی حفرتک و نواریک فیہا، أسۍ دِمو یَتھ تابوٗتَس نَکھ، بیٚیہِ ساووتھ اَتھ قبرِ منٛز، سۭتۍ وَسوے نہٕ۔ امیر المومنین علیہ السلام فرماوان، فیلتفت الی عملہ، اتھ عملہِ کُن گنٛدِ مُدعے، عملہِ ونہِ، لقد کنت علی زاہدا لثقیلا، اے عمل، ژلان اوسُس ژےٚ نِش، گۄبان اوسُم یہِ نماز پرُن، گۄبان اوسُم خۄدا سٕنٛز کٲم کران، ثقیل، یعنی سنگین اوسُم گژھان، سخت اوسُم گژھان۔ فماذا لی عندک، وۄنۍ چھا کانٛہہ چیٖزا میون ژےٚ نِش؟ وٕچھِو، یہِ عمل دِیَس جواب۔ دَپٮ۪س، اے شخص، وَلہٕ ژٕ گۄبان اوسُے یہِ نماز پَرُن، گۄبان اوسُے عمل صالح انجام دیُن، اما انا قرینک فی قبرک و یوم نشرک، بہٕ چھُسے قبرِ منٛز تہِ سۭتۍ سۭتۍ یوم القیامہ، ییٚمہِ دۄہ پروردگار عالمینس برونٛہہ کنہِ کھڑا کرنے، اَمہِ وِزِ تہِ چھُسے بہٕ سۭتۍ سۭتۍ۔ لہذا میانیو عزیزو، بزرگو، یہِ دُنیا چھُ یہِ چیٖز۔ البتہ عرض کوٚرُم، میون مقصد چھُنہٕ دُنیا دولت نہ آسٕنۍ، مگر اگر شاید ییٚمہِ آیہِ مُبارک سۭتۍ، بل تؤثرون الحیاة الدنیا، یعنی اگر انسانس ہم و غم دُنیا بنہِ، اگر انسانس یعنی ہر چیٖزس دُنیٲوی چیٖزن اہمیت دی، یہِ چھُ سبب بربٲدی، یہِ چھُ سبب یعنی اسفل سافلین، یہِ چھُ سبب جہنم۔ بیٛاکھ اکھ سبب یُس اسہِ سۭتۍ مربوط چھُ، سۄ گٔے غفلت۔ ژوٗرِم، بس اکھ سبب کر عرض، تُہنٛز زحمت کر تمام۔ سۄ گٔے غفلت، میانیو عزیزو۔ پروردگار عالمین فرماوان، وَلَقَدْ ذَرَأْنَا لِجَهَنَّمَ كَثِيرًا مِنَ الْجِنِّ وَالْإِنسِ لَهُمْ قُلُوبٌ لَا يَفْقَهُونَ بِهَا وَلَهُمْ أَعْيُنٌ لَا يُبْصِرُونَ بِهَا وَلَهُمْ آذَانٌ لَا يَسْمَعُونَ بِهَا أُولَئِكَ كَالْأَنْعَامِ بَلْ هُمْ أَضَلُّ أُولَئِكَ هُمُ الْغَافِلُونَ۔ پروردگار عالمین فرمان، واریاہ افراد یِم مےٚ جہنم خٲطرٕ کٔرۍ پٲدٕ۔ کیازِ؟ أسۍ وَنو از اول نہ، بلکہ لہم قلوب، مےٚ دِژے تِمن عقل، لا یفقہون بہا، عقلہِ چھِنہٕ کٲم ہٮ۪وان، عقلہِ پننہِ چھِنہٕ کٲم ہٮ۪وان، ولہم اعین، چشمہٕ دِژمکھ، لا یبصرون بہا، مگر یِمن چشمن چھِنہٕ کٲم ہٮ۪وان، ولہم آذان، کن دِتمکھ، لا یسمعون بہا، مگر یِمو کنو چھِنہٕ بوزان۔ فرماوان خداوند تبارک تعالیٰ، اولئک کالانعام، یِم چھِ چاروٲے، یِم چھِ گُپن، بل ہم اضل، بلکہ بدتر از چاروٲے، اولئک ہم الغافلون، یِم چھِ شۄنٛگِتھ، یِمو چھِ نِندٕر ترٲومٕژ۔ یعنی غفلت کر گژھن ہُشار۔ رسول اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، اذا ماتوا انتبہوا، ییٚلہِ یِم مرن، ییٚلہِ یِم ییٚمہِ دُنیا گژھن، ادٕ گژھن یِم ہُشار۔ مگر مٔرِتھ ہِشی کتھا، اگر انسان مٔرِتھ ہُشار گژھِ، ہِشی کتھا مٔرِتھ۔ مٔرِتھ چھُنہٕ کٕہٕنۍ فٲیدٕ، بلکہِ بیدار گژھُن چھُ انسانس در حال حیات زندگی۔ لذا میانیو عزیزو، بزرگو، نوجوانو، یہِ چھُ سبب جہنم۔ اگر پروردگار عالمین فرمان، "لقد خلقنا الانسان فی احسن تقویم"، یِم چیٖز، یعنی غفلت، خواہشات نفسانی ہٕنٛز پیروی، شیطان سٕنٛز اتباع، یہِ حُبِ دُنیا، پنُن سُہ در واقع ہم غم بناوُن، یہِ چھُ سبب غفلت، یہِ چھُ سبب جہنم۔ ٲخری چیٖز کر عرض، تُہنٛز زحمت کر تمام، سۄ گٔے جہالت۔ میانیو عزیزو، جہالت، اوتان تہِ کوٚرُم عرض، اگر امام حسینن زُو چھیٚپہِ دیُت، امہِ موٗجوٗب ٲسۍ گژھان جہالت تہٕ ضلالتہٕ منٛز نیرُن۔ اور جہل، الجہل اصل کل شر، ہر شرٕچ بُنیاد، ہر شرٕچ اساس چھِ جہل۔ اکھ صلوات سوٗزِو بر محمد و آلِ محمد۔ بارِ دیگر پٔرِو بآواز بلند، یہِ تھکاوٹ ژَلہِ مےٚ، تُہۍ چھِو تھٔکمٕتۍ زَن۔ لذا میانیو عزیزو، بزرگو، نوجوان، یہِ جہالت، یتھ نسبت فرماو امیر المومنین علیہ السلام، "الجہل اصل کل شر"۔ یُس جہل چھُ، یہِ چھُ ہر شرٕچ بُنیاد، اساس، روٗٹس۔ یقیناً اگر تُہۍ وٕچھِو، البتہ یہِ کر بہٕ عرض گۄڈٕ، جہالت مُراد کیٛاہ چھُ؟ جہالت چھِ أسۍ پننِس کٲشرِس کلچرس منٛز سُہ معموٗل لڑایہِ منٛز استعمال کران چھِ۔ جہالت چھُ عربی لفظ، جہالت یعنی نہ زانُن۔ یہِ نہ زانُن چھُ فتنُک سبب۔ اکثر یُس أسۍ وٕنکیٚنَس وٕچھان چھِ، خاص کر کر بہٕ جملہ عرض یِمن عزیز جوانن سوشل میڈیاہس پٮ۪ٹھ وٕچھان چھِ مختلف قٕسمٕکۍ چیٖز، اتھ پتہٕ کَنۍ چھِ جہالت۔ اَسہِ چھَنہٕ آسان پَیی، اَسہِ چھَنہٕ آسان خبرٕے۔ أسۍ چھِ یہِ بُتھِ پیٚیہِ تہِ وَنو، یہِ بُتھِ گژھِ، مطلب، بُتھِ پیٚیہِ تہِ لیکھو۔ فرماوان، جہالت چھِ سبب گمراہی، نہ فقط بلکہ قرآن چھُ اَسہِ، یعنی، واریاہن آیتن منٛز اشارٕ کران۔ حالا بہٕ کرٕ فقط سرسری اکھ، یعنی، بیان۔ جہالت چھُ سبب فساد، جہالت چھُ سبب انحراف، جہالت چھُ سبب حسادت، جہالت چھُ سبب تعصب۔ آیہِ قرآن، کیازِ وقتٕچ گُنجٲیش چھَنہٕ، اتھ کرٕ بہٕ آیت سۭتۍ سۭتۍ عرض۔ جہالت چھُ سبب حسادت، جہالت چھُ سبب لجاجت۔ لجاجت کیٛاہ گوٚو؟ ہٹ درم۔ تُہۍ چھُو، بعض افراد چھِ ییٖتۍ جٲہِل، یعنی اگر تِمن العیاذ باللہ قرآن تہِ اَنو برونٛہہ کَنہِ، تِم چھِنہٕ پننہِ ہَنہِ ڈلنہٕ خٲطرٕ تیار۔ لجوج، ہٹ درم۔ پننہِ خٲطرٕ چھِنہٕ امہِ خٲطرٕ، تِم ژلن نہٕ اتھ پننِس ذہن تہِ امہِ نِش۔ لجوج، یعنی لجاجت فرماوان خدا، یہِ چھُ سرچشمہٕ امیُک چھُ در حقیقت جہالت۔ جہالت چھُ سُہ بہانہٕ جویی، سبب بہانہٕ جویی۔ جہالت چھُ میانیو عزیزو بدظنی ہُنٛد سبب، جہالت چھُ بدبینی ہُنٛد سبب، جہالت چھُ یعنی در واقع بے ادبی ہُنٛد سرچشمہٕ۔ جٲہِل انسان چھُ بے ادب آسان۔ جاہل انسان، عرض کوٚرُم، اسفل سافلین۔ خدا فرمان، جہالتی چھُ سبب دوزخ، جہالتی چھُ سبب جہنم۔ میانیو عزیزو، بزرگو، نوجوان، لذا اگر پروردگار عالمین مےٚ تۄہہِ عزیزن فرماوان چھُ، "لقد خلقنا الانسان فی احسن تقویم"، اے یہِ انسان ہا بنایو مےٚ سٮ۪ٹھاہ رُت تھُریو، مگر "لقد خلقنا الانسان فی احسن ثم رددنا"، ہے مےٚ ہا سُہ لوے پنُن پان جہنمس۔ وجہ، یِم کٔرِم تِم علل اسباب بیان، یِم انسان سٕنٛدِس ذاتس سۭتۍ مربوط چھُ، چاہے سُہ پیروی خواہشات نفسانی چھِ، چاہے سُہ شیطان سٕنٛز پیروی چھِ، چاہے حُبِ دُنیا چھُ، چاہے سُہ غفلت چھُ، چاہے سُہ جہالت چھُ، علل اجتماعی تہِ چھِ واریاہ۔ وُنہِ چھِ تِم اسباب یِم پانس سۭتۍ مربوط چھِ، اما وقتٕچ گُنجٲیش چھنہٕ کینٛہہ۔ ٲخری اکھ علل اجتماعی کرٕ عرض، سُہ گوٚو یہِ چیٖز، میانیو عزیزو، لٲزم چھُ محیط اوٚنٛد پوٚک سون سٲلِم آسُن۔ ییٖتِس کالس نہٕ سون اوٚنٛد پوٚک سٲلِم بنہِ، سٲنۍ جوان، سٲنۍ نوجوان یِم ہٮ۪کن صحیح تربیت میٖلِتھ۔ تِمو منٛز چھُ گۄڈٕنیُک، سُہ گوٚو فیملی، خانواد۔ ییٚلہِ أسۍ گرس منٛز صحیح تربیت آسہِ، کیازِ گرٕ چھُ گۄڈٕنیُک تربیت گاہ أمِس بچہٕ سُنٛد۔ یعنی کیازِ امیر المومنین فرمان، "انما قلب الحدث کالارض الخالیہ ما ألقي من شيء قبلته۔ أمِس اِنسان سُنٛد، نوجوان سُنٛد دِل چھُ آسان مثلِ خٲلی زٔمیٖنٕکۍ پٲٹھۍ۔ یہِ کینٛژھا أسۍ اَتھ منٛز ترٛاوو، تہِ کَرِ یہِ قبوٗل، کیٛازِ یہِ چھُ صاف آسان۔ لذا میٛانیو عزیٖزو، علل اجتماعی، یعنی اجتمٲعی سبب یُس ریٖزن چھُ جہنمی بننُک، کُنہِ وِزِ چھُ بٲعث بنان پنٕنۍ فیملی، پنُن گرٕ۔ اگر مول صُبحٲے 8 بجہِ نِندرِ وۄتھِ، یہِ کِتھ پٲٹھۍ وَنہِ اولادس ژٕ پَر نٮ۪ماز؟ ییٚلہِ مول فحشاتس تہٕ منکراتس منٛز مبتلا آسہِ، یہِ کِتھ پٲٹھۍ وَنہِ پننِس اولادس ژٕ روز دوٗر؟ ییٚلہِ مول پننہِ فیملی منٛز تِم مبتذل چیٖز سوشل میڈیا ذٔریعہٕ وٕچھِ، یہِ کِتھ پٲٹھۍ وَنہِ پننِس بچس ژٕ روز دوٗر؟ لذا چھُ یہِ سبب جہنم۔ واریاہ علل اسباب چھِ، مگر وقتٕچ گُنجٲیِش چھَنہٕ۔ تُہٕنٛز زحمت کر تمام میٛانیو عزیٖزو بُزرگو، شبِ شہادت مظلومان حضرت سکینہ سلام اللہ علیہا چھُ۔ یقیناً سکینہ ممکن کٲنٛسہِ ما آسہِ سوشل میڈیاہَس پٮ۪ٹھ تہِ وٕچھان۔ مےٚ بوٗز اَکہِ دۄہ حرمس منٛز ٲسۍ تِم مجلس کران، مےٚ چھَنہٕ پَے تِمو کَتٮ۪ن پوٚر یہِ یا پَنُن اکھ تجرُبہٕ چھِ کران۔ تِم ٲسۍ وَنان، اگر کٲنٛسہِ کانٛہہ تہِ دَگ آسہِ، دود آسہِ، اگر کٲنٛسہِ تکلیٖف آسہِ، صعب العلاج آسہِ، یُس دۄن برادرن ہٕنٛز ذِکرِ مصیبت کرِ، اوٚش قطرٕ اکھ ترٛایہِ اتھ آبہٕ قطرس منٛز، بہٕ دِمہٕ تٔمِس ضمانت، تٔمِس میلہِ نجات امہِ واقعہ، امہِ مُشکِلات نِش۔ صعب العلاج یُس بٮ۪مٲرۍ آسہِ، سُہ چھُ ذِکرِ مصیبت علی اصغر علیہ السلام، ذِکرِ حضرت سکینہ سلام اللہ علیہا۔ یقیناً أسۍ چھِ حضرت سکینہ، البتہ رقیہ أسۍ چھِ پننہِ جنوبی ایشیاہس منٛز حضرت سکینہ سٕنٛدِ ناوٕ پٮ۪ٹھ، ممکن تۄہہِ آسہِ وٕچھمُت وفات شہادت حضرت رقیہ، تٔمِس چھِ حضرت سکینہ سلام اللہ علیہا وَنان۔ یہِ حضرت سکینہ یۄس کم سن ٲس، 23 ؤرِش کوٗر ٲس، سٮ۪ٹھاہ محبت اوسُس امام حسین علیہ السلامس سۭتۍ۔ مگر تصور کٔرِو، ییٚمہِ کورِ بابہٕ آسہِ وٕچھمُت پننیو چشمو مارٕ گژھان، أمۍ کورِ کیُتھ آسہِ تاب اوٚنمُت۔ بہٕ کرٕ وقتہٕ کِس امامس عرض کہِ امام زمان عجل اللہ تعالیٰ فرجہ الشریف ییٚلہِ پگاہ ظہوٗر کرن، تِم تہِ ییٚمہِ وِزِ خانہ کعبس تھر دِن، آلو ژھٹن، الا یا اہل العالم ان جدی الحسین قتل عطشانا۔ اے عالمکیو لوٗکو، میون جد آو تشنہ دہان مارٕ کرنہٕ۔ میانیو عزیزو، امام عالی مقام بیاکھ اکھ جملہٕ فرماوان، بدل الدموع دماء، اگر میانٮ۪ن چشمن اوٚش سورِ، بہٕ تراو چشمو کِنۍ خوٗن مگر ودٕ۔ دپان اکھ وٲعظ چھُ امامس خوابس اندر وٕچھان، امامس سوال کران یا عالم مکاشفس اندر سوال کران، آقا، یہِ چھا مصیبت علی اکبر، یہِ چھا مصیبت علی اصغر، یہِ چھا مصیبت سید الشہداء، یہِ چھا مصیبت امام حسین، یہِ چھا مصیبت ابو الفضل العباس، یس نسبت تۄہہِ فرمووُ، اگر میانٮ۪ن چشمن اوٚش سورِ، بہٕ تراو چشمو کِنۍ خوٗن مگر ودٕ۔ تۄہہِ چھا مومنو پَے امام زمان کیٛاہ فرماوان؟ فرماوان، نہ چھُ یہِ مصیبت سید الشہداء، نہ چھُ یہِ مصیبت علی اکبر، نہ چھُ یہِ مصیبت ابو الفضل العباس، نہ چھُ یہِ مصیبت حضرت قاسم، نہ چھُ یہِ مصیبت علی اصغر۔ آقا فدا سپنوے، زُو ووٚنوے، آقا اسہِ ون تہٕ یہِ کُس مصیبت آ، یتھ مصیبتس پٮ۪ٹھ تُہۍ فرماوان چھِو، اگر میانٮ۪ن چشمن اوٚش سورِ، بہٕ تراو چشمو کِنۍ خوٗن مگر ودٕ۔ تۄہہِ چھا مومنو پَے امام زمان کیٛاہ فرماوان؟ فرماوان، یہِ چھِ میانہِ پۄپھ دٮ۪دِ ہٕنٛز اسیٖری، یعنی جناب زینب کبریٰ سٕنٛز اسیٖری۔ اگر میانٮ۪ن چشمن اوٚش سورِ، بہٕ تراو چشمو کِنۍ خوٗن۔ کیازِ آز چھِ زینب کبریٰ اسیٖر، آز چھِ مظلوم کربلا سٕنٛز کوٗر اسیٖر گٔمٕژ۔ یہِ اسیٖری کر گٔے شروع؟ ییٚلہِ بعد از عصر عاشورہ خیمن نار، بہٕ کرٕ زٕ مصیبت حضرت سکینہ سٕنٛدِ عرض۔ ییٚلہِ بعد از عصر عاشورہ خیمن نار آو دِنہٕ، راوی بیان کران، تان آیہِ زینب کبریٰ سلام اللہ علیہا أکِس خیمس نزدیٖک۔ ییٚلہِ أکِس خیمس نزدیٖک آیہِ، یتھ خیمس چھِ دورِ دورِ پھیران، تان گٔے وٲرِد اتھ خیمس منٛز۔ خولی آو، خولی چھِ دپان زینب سلام اللہ علیہس آلو دِوان، تُہۍ نیٖرِو امہِ خیمہٕ منٛز کِنہٕ بہٕ زالو؟ زینب کبریٰ آلو دِوان، یا شیخ، ان لنا علیلا فی الخیمہ وهو لا یتمکن بالنهوض۔ الصعود والجلوس۔ اے خولی، ژےٚ چھُے نا پَے، اَسہِ حظ چھُ یَتھ خیمَس منٛز بیمار آمُت ہٮ۪نہٕ۔ سُہ نہ حظ چھُنہٕ ہٮ۪کان تھوٚد ؤتھِتھ ہٮ۪نہٕ، سُہ نہ حظ چھُنہٕ ہٮ۪کان بِہِتھ ہٮ۪نہٕ۔ راوی بیان کران، کینٛہہ لحظہٕ گٔیہِ، اَتھ خیمَس آو نار دِنہٕ۔ ییٚلہِ خیمَس نار آو دِنہٕ، بأمرِ امام سجاد یِم بیٖبہٕ درٛایہِ اَمہِ منٛز۔ حمید بن مسلم ونان، مےٚ ہسا وُچھ اکھ کم سِن کوٗر اَمہِ خیمہٕ منٛز درٛایہِ، مگر أمِس اوس دامنس نار آمُت ہٮ۪نہٕ۔ ییٚلہِ دامنس اوسُس نار لوٚگمُت، یہِ ٲس مقتل کُن لاران۔ یہِ ہسا ٲس فقط اکھ صدا دِوان، بابو، میانہِ بابہٕ، ژٕ کتھ جایہِ پیوٚوہم؟ فقط ٲس پننِس بابس صدا دِوان۔ حمید بن مسلم ونان، اشقیا منٛز گوٚو اکھ شخص نزدیٖک، یہِ اوس یژھان أمِس یہِ نار ژھیوراوُن۔ یہِ کوٗر کۄس ٲس؟ یہِ ہسا ٲس مظلومِ کربلا سٕنٛز کوٗر، حضرت سکینہ سلام اللہ علیہا۔ یہِ کوٗر چھِ پتھ پتھ ژلان۔ یہِ چھِ أمِس فرماوان، ہے، مےٚ نہ حظ چھُنہٕ یہِ دامنُک نار ژھیوراوُن۔ اگر ژٕ مےٚ یژھان چھُکھ یٲری کرُن، مےٚ وَن نجف کپٲرۍ چھِ گژھان، بہٕ دِمہٕ بڑِ بابس آلو۔ ہے بڑِ بابا، وَلہٕ حظ وٕچھ حظ چانہِ کورِ کِتھ پٲٹھۍ آیہِ خیمہٕ نارس منٛز ہٮ۪نہٕ۔ بڑِ بابا، وَلہٕ حظ وٕچھ حظ، شاید کرس بہٕ یہِ جملہٕ عرض۔ بڑِ بابا، ژےٚ نہ گٔے نہٕ برداشت، ژےٚ نہ حظ گٔے نہٕ برداشت 21مہِ ماہ صیام زینب کبریٰ سُنٛد ودُن۔ وَلہٕ حظ وٕچھ حظ چٲنۍ کوٗر کِتھ پٲٹھۍ ودنٲوٕکھ۔ ییٚلہِ یِہوٚے سکینہ سلام اللہ علیہا اسیر گٔیہِ، مختلف منزل کٔرِن، تان چھُ ٲخری منزل، سُہ گوٚو شامُک منزل۔ ییٚلہِ زندانس منٛز آیہِ ہٮ۪نہٕ، یہِ چھِ وِزِ وِزِ ونان، پۄپھ دٮ۪دِ، پۄپھ دٮ۪دی، ژےٚ دوٚپُتھ نا، ژےٚ دوٚپُتھ نا بابہٕ یِیہِ، بابہٕ کیٛازِ چھُنہٕ یِوان؟ بہٕ کرٕ عینِ عبارت عرض، پۄپھ دٮ۪دی، بابہٕ کیٛازِ چھُنہٕ یِوان؟ مےٚ چھُ بابہٕ سُنٛد لول آمُت، مےٚ چھُ سٮ۪ٹھاہ بابہٕ سُنٛد پھیران۔ مگر سوال چھُ میانیو عزیزو، کیٛاہ کوٗر پرزنایہِ نا مٲلِس؟ تاریخ بیان کران، بہٕ کرٕ عینِ عبارت بیان، زٕ جملہٕ بیان، زٕ جملہٕ بیان گٔمٕتۍ۔ ییٚمہِ وِزِ حُکم آو دِنہٕ، یزیدن دیُت حُکم، گٔژھِو نِیِو سر، سرِ امام حسین نِیِو۔ دپان، یہِ آو أکِس پلوس ؤلِتھ اننہٕ، یہِ سرِ امام حسین علیہ السلام۔ مگر تاریخ بیان کران، اکھ گوٚو وضع رأس الحسین، بیاکھ گوٚو وترہ رأس الحسین۔ یہِ چھُ زمانہ بلا تشبیہ، بلا تشبیہ۔ وضع رأس الحسین گوٚو، یہِ سر اوٚنُکھ آرام سان، تھووُکھ حضرت سکینس برونٛہہ کنہِ۔ دپان، یِتھ پٲٹھۍ چھُنہٕ مقتل بیان کران، مقتل ونان وترہ رأس الحسین، یہِ سر اوٚنُکھ، یہِ لویُکھ گیٚلہِ حضرت سکینہ سلام اللہ علیہس کوٚر۔ مگر ییٚمہِ وِزِ حضرت سکینس برونٛہہ کنہِ یہِ سر آو، تۄہہِ چھا پَے حضرت سکینہ کیٛاہ کران؟ یا عمتی، پۄپھ دٮ۪دی، هذا رأس من؟ پۄپھ دٮ۪دی، یہِ کُہُنٛد سر؟ مگر سوال چھُ، میانیو عزیزو، کیٛاہ کوٗر پرزنایہِ نا مٲلِس؟ بہٕ دَپَس ییٚتٮ۪ن، سکینہ، ژےٚ چھُے حق، ژےٚ چھُے حق یہِ وَنُن۔ پۄپھ دٮ۪دی، یہِ کُہُنٛد سر؟ کیٛازِ یہِ سر اوس نیزس پٮ۪ٹھ تہِ، سکینہ، یہِ سر اوس گُرۍ سُمن تل تہِ، سکینہ، یہِ سر اوس تنوٗرس منٛز تہِ، سکینہ، یہِ سر اوس خولی سٕنٛز تشتہِ پٮ۪ٹھ تہِ، سکینہ، یہِ اوس خضران چہِ لورِ تل تہِ، سکینہ، حق چھُے۔ اے سکینہ، ژےٚ چھُے حق، ژٕ وَنکھ، با، یہِ کُہُنٛد سر؟ ییٚمہِ وِزِ زینب کبریٰ فرماوان، میٛٲنۍ کوٗر، یہِ چھُ چٲنِس بابہٕ سُنٛد سر۔ شٲعر، بہٕ کرٕ کینٛہہ جملہٕ عرض، شٲعر بزبانِ حال بیان کران، ییٚلہِ حضرت سکینہ سر کۄچھِ روٚٹ، کۄچھِ منٛز روٚٹُن، یِم مالہِ پتھر دۄنوَے، امام حسین تہٕ حضرت سکینہ گٔے اکھ أکِس سۭتۍ مخاطب۔ گۄڈٕنیتھ چھُ حضرت سکینہ عرض کران، شٲعرن زبانِ حال بیان کوٚرمُت کِتھ پٲٹھۍ؟ جانِ بابا، خوب شد بر ما یتیمان سر زدید۔ اے بابا، واریاہ اصل کوٚرُتھ اَسہِ یتیٖمن حق۔ اے بابا، اصل کوٚرُتھ اَسہِ یتیٖمن حق وٕچھنہِ۔ بابا، هیچ کس گوشه‌ای ویران یاد ما نبود۔ اے بابا، اَسہِ حظ اوس نہٕ کانٛہہ اکھا ییٚتہِ یاد کران۔ بابا، أسۍ حظ ٲسۍ تنہا ییٚتہِ۔ وۄنۍ گوٚو مخاطب مظلومِ کربلا پننہِ کورِ، دخترم، روزی که من در خیمه بوسیدم تو را، ابر سیلی روی خورشید رفت، پیدا نبود۔ بہٕ کرٕ عام ترجمہٕ۔ میٲنۍ کوٗر، ییٚلہِ ژےٚ مےٚ روزِ عاشورہ، ییٚلہِ ژےٚ مےٚ عرضِ کربلا یِمن رۄخسارن بوسہٕ دِژیمے۔ تۄہہِ چھا مومنو پَے امام حسین کیٛاہ چھُ فرماوان؟ کوٗر ییٚلہِ بوسہٕ دِژیمے، ژےٚ ٲسی نہٕ یِمن رۄخسارن کُنہِ قٕسمٕکۍ داغ۔ یِم داغ کِتھ چھی لٔگۍمٕتۍ؟ یِم داغ کِتھ چھی؟ حضرت سکینہ دی نا جواب۔ حضرت سکینہ جواب دِوان، جانہِ بابا، بہٕ حض وَنے بابا، بہٕ حض لگے بلایہِ بابا۔ اے بابا، بہٕ حض وَنے، جانہِ بابا، ہر کجا نام تو را بردم بہ لب۔ بابا، ییٚتٮ۪ن بہٕ چون ناو ٲسٕس ہٮ۪وان، پاسخم جز کعبہ نی، جز سیلی اعدا نبود۔ بابا، یُتھُے بہٕ چون ناو اوسُس ہٮ۪وان، یِم حض ٲسۍ مےٚ چپٲژ لایان، یِم حض ٲسۍ مےٚ نیزو سۭتۍ ترٛوٚک دِوان۔ بیٚیہِ کران بیان، دخترم وقتی کہ دشمن زد تو را، زینب چه گفت؟ میٲنۍ کوٗر، ییٚلہِ ژےٚ دُشمن ٲسی لایان، پۄپھ دٲدۍ کیٛاہ ٲسی وَنان؟ اما آیا در کنارت بود بابا؟ میٲنۍ کوٗر، پۄپھ دٲدۍ ٲسٕے نا تَتٮ۪ن۔ ییٚلہِ پۄپھ دٲدۍ ٲسٕے نا۔ اَدٕ سکینہ جواب دِوان، جانہِ بابا، بابا، بہٕ حض وَنے، جانہِ بابا، ہم مرا ہم عمه‌ام را می‌زدند۔ اے بابا، مےٚ تہِ ٲسۍ لایان، پۄپھ دٲدۍ تہِ ٲسۍ لایان۔ اے بابا، تِمن حض اوس نہٕ کانٛہہ برابر۔ بیٚیہِ فرماوان امام صٲب، بابا، دخترم وقتی عدو بیزد تو را برگو مگر سید الساجدین زین العابدین آنجا نبود۔ اگر پۄپھ دٲدۍ تہِ ٲسۍ لایان، مےٚ وَن تہٕ چون چچہِ بابہٕ امام سجاد اوس نا تَتٮ۪ن؟ سُہ اوس نا تَتٮ۪ن؟ وٕچھِو حضرت سکینہ کیٛاہ جواب دِوان، جانہِ بابا۔ بابا بود، سُہ حض اوس، اما دست‌هایش بسته بود۔ بابا، تٔمِس آسکھ نۄم دۄنوَے نرِ گنٛجمژٕ۔ کس به جز زنجیر خونین یار آن مولا نبود۔ بابا، زنجیرو سوا اوسُس نہٕ کانٛہہ یار۔ بس نۄم کینٛہہ مرثی کران عرض۔ وۄنۍ حضرت سکینہ یِتھ پٲٹھۍ مرثی پران۔ بابا، یا ابتا۔ بابا، بہٕ وَنس پننہِ زبٲنۍ منٛز، زبانہِ حال۔ بابا، مےٚ حض چھُ بیٚیہِ سوال۔ یا ابتا، من ذا الذی خضب بدمائک؟ بابا، یہِ کٔمۍ کوٚرنَے خوٗنہٕ خضاب؟ یا ابتا، من ذا الذی قطع وریدک؟ بابا، یِم کٔمۍ ژَچنَے گردنہِ ہٕنٛز رگہٕ؟ یا ابتا، من ذا الذی ایتمنی علی صغر سنی؟ بابا، بہٕ کٔمۍ کٔرٕس لۄکچارسٕے یتیٖم؟ اے بابا، مےٚ وَن حض، بہٕ کٔمۍ کٔرٕس؟ بابا، کاش بہٕ آسہٕ ہا موٚمُت۔ بابا، کاش بہٕ آسہٕ ہا موٚمُت۔ بہٕ وٕچھٕ ہا نہٕ یہِ چون محاصر خضاب گوٚمُت۔ بابا، ٲخری جملہٕ کر عرض۔ Thank you. سٮ۪ن تَمِکُے کفن بہٕ وَلہٕ ہے، کرٕ ہے قبر سکینہ، کرٕ ہے قبر سکینہ، تَمِکُے کفن بہٕ وَلہٕ ہے، کرٕ ہے قبر سکینہ، کرٕ ہے قبر سکینہ۔ بڑِ باب ییٚلہِ ژےٚ ژھٲنٛڈی دامن ژٕ ژھایہِ رٔٹی زِ۔ بڑِ باب ییٚلہِ ژےٚ ژھٲنٛڈی دامن ژٕ ژھایہِ رٔٹی زِ۔ کفنس تہِ ما ژےٚ ٲسی نارُک اثر سکینہ، نارُک سکینہ، نارُک اثر سکینہ۔ کیٛاہ کیٛاہ نوٗری، کیٛاہ کیٛاہ نصیب، شامُک سفر سکینہ، شامُک سفر سکینہ۔ سکینہ ٲس دِوان فریاد، ولو غمخوار چچ بابو۔ سکینہ ٲس دِوان فریاد، ولو غمخوار چچ بابو۔ ژےٚ ترٛٲوٕتھ نر فراتس پٮ۪ٹھ، مےٚ گوٚو گٹہٕ کار چچ بابو۔ سکینہ ٲس دِوان فریاد، ولو غمخوار چچ بابو۔ سکینہ ٲس دِوان فریاد، ولو غمخوار چچ بابو۔ سکینہ ٲس دِوان فریاد، ولو غمخوار چچ بابو۔ ژےٚ مانہِ تھم شِکوہ پس۔ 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 ژےٚ ما گٔے وعدٕ وُنہِ پوٗرے۔ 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 یہِ گٔے وعدُک قلم کٔری ہے، ووٚنُکھ اَسہِ نار چچ بابو۔ سکینہ ٲس دِوان فریاد، ولو غم دارٮ۪م غریٖب شۄنٛگہٕ سٲری، ژٔلِم آزار چچہِ بابو۔ سکینہ ژےٚ بوٗزُتھ نا حسینس وٕنہِ؟ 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 سرے اطہر جدا کوٚرہس۔ سرے اطہر جدا کوٚرہس۔ سرے اطہر جدا کوٚرہس۔ سرے اطہر جدا کوٚرہس۔ بہٕ چھَس ناجائز ترٛایَن پتہٕ وۄتھا زار زار چچہِ بابو۔ سکینہ ٲس دِوان فریاد، ملو غمخوار چچہِ بابو۔ بہٕ چھَس ناجائز ترٛایَن پتہٕ وۄتھا زار زار چچہِ بابو۔ سکینہ ٲس دِوان فریاد، ملو غمخوار چچہِ بابو۔ ملو غمخوار چچہِ بابو۔